پیش ہے گُڈ مارننگ J&K۔ Khyber Cement، دل سے بناؤ۔ خیر ناظرین، آداب۔ گُڈ مارننگ J&K programme کا آج کا شمارہ لے کر ہم حاضر خدمت ہیں۔ ہمیں امید ہے کہ آپ ہمارے ساتھ ہوں گے اور خوش و خرم ہوں گے انشاءاللہ۔ آج جمعۃ المبارک ہے، دسمبر 2025 کی آج 19 تاریخ ہے، مطابق 27 جمادی الثانی 1447 ہجری۔ اور موسم میں بدلاؤ کی پیش گوئی ہے۔ کہتے ہیں کہ 20 سے 22، یعنی کل سے لے کے اگلے 2-3 دن تک شاید یہ جو خشک سالی ہے، اس کی جمود کو توڑنے کے لیے ایک مغربی ہواؤں کا اثر ہے، اس سے کہیں کہیں پہ ہلکی سے درمیانہ درجے کی برف باری ہو سکتی ہے پہاڑی علاقوں پہ۔ میدانی علاقوں میں شاید اس کا اتنا زیادہ اثر نہ ہو، لیکن یۄس زن یہِ خشک سٲلی چھِ، یہ اس کا جمود ضرور ٹوٹے گا اس سے۔ بالکل ڈاکٹر جاوید۔ ناظرین، میری طرف سے بھی پیار اور خلوص بھرا سلام قبول فرمائیے۔ جی ہاں، جمعۃ المبارک ہے۔ اللہ تعالیٰ سے دعا یہی کہ اللہ تعالیٰ ہم سب کو اپنی حفظ و امان میں رکھے۔ اور بالکل صحیح فرمایا، اللہ تعالیٰ سے دعا یہی کہ جو موسم میں ہم سب اس تبدیلی کے لیے دعا کر رہے تھے، اللہ تعالیٰ سے پر امید ہیں ہم کہ یہ تبدیلی جلد سے جلد آئے اور یہ جو خشک سالی ہے، یہ کسی نہ کسی طریقے سے ختم ہو جائے۔ کل ڈاکٹر جاوید اور میں بات کر رہے تھے اور بات آئی موضوع کے حوالے سے، اور میں نے ان سے کہا کہ آج یعنی جمعہ کے روز ہم کس موضوع کے حوالے سے بات کریں، کیونکہ ہر روز ہم کسی نہ کسی موضوع کو ذہن میں رکھ کر آپ کی سامنے خدمت میں آتے ہیں۔ اور ڈاکٹر جاوید نے ایک بڑی ہی بہترین اور خوبصورت بات یہ کہی کہ ہر کوئی دن ایک موضوع ہوتا ہے، ہر کوئی دن ایک نیا موضوع لے کر آتا ہے، اور بالکل حقیقت ہے، ہر کوئی دن ایک تو موضوع بھی لے کر آتا ہے اور ایک نیا چیلنج بھی لے کر آتا ہے۔ اور جب انسان کا ارادہ پختہ ہو، ارادہ نیک ہو اور اللہ تعالیٰ پر ایمان ہو، تو جتنے بھی چیلنج ہیں، انسان ہر کسی چیلنج سے لڑ کر آگے بڑھ سکتا ہے۔ بہت خوب۔ اور یہ اصل میں ایک زندگی کی ہماری کتاب کا ایک نیا پنہ کھلا ہے۔ بالکل۔ یہ چھُ بالکل صاف کوٚر۔ اس صفحے پہ، اس پنے پہ ہم کیا لکھیں، وہ تو ڈیپینڈ ہم پہ ہی کرتا ہے۔ بالکل۔ اور جب کل ہماری بات ہو رہی تھی، ہم تو ویسے بھی ہمسائیگی کے حقوق کے حوالے سے ہم بات کرتے ہی ہیں۔ اکھ چیٖز پیوٚو مےٚ یاد، مےٚ دوٚپ، بہٕ وَنہٕ صُبحَنَس ناظریٖنَن، مےٚ آو پانَس آب یِمَن چیٖزَن ہُنٛد۔ ہریسہ، جس کی ہم ابھی بات کر رہے ہیں، بالکل۔ کیٛازِ وَنٛدَس منٛز چھُ، مےٚ چھُ باسان، تیٖتیٛاہ ہریسہٕ وان چھِ یِمَن پیٚمٕتۍ کہِ یہ مشکل ہو رہا ہے تحقیق کرنا کہ اوریجنل ہریسہ کون بناتا ہے اور جو دو نمبری ہم کہیں گے یا ملاوٹی والا، وہ ہریسہ کون بناتا ہے۔ ڈاکٹر جاوید، سب سے پہلے آپ نے میرے حساب سے بہت بڑی غلطی کر دی کہ صبح سویرے ہریسے کا نام لے لیا۔ نہیں، نہیں۔ مےٚ چھُ باسان شو پتہٕ چھُ گۄڈٕنیتھ وۄنۍ اَسہِ تی کَرُن۔ نہیں، میں بتاؤں گا آپ کو میں نے کیوں کہا یہ، کیونکہ جو ڈیلیکیسیز ہوتی ہیں نا ہماری کشمیر کا جو کزین ہے، جو یہاں کی ڈیلیکیسیز رہی ہیں عرصہ دراز سے، تو تِم چھِ بڑا خوبصورت، مگر ان کا بنانے کا ایک جو منفرد انداز ہے، بالکل۔ وہ انداز قائم رہنا چاہیے۔ بہٕ اوسُس دِوان نظر، اَتھ منٛز چھُ، اگر أسۍ وٕچھو نا، یِم زَن وَندٕ سِنۍ أسۍ یِم عام وٕچھان چھِ أسۍ، اکھ یُس زَن آسوٗدٕ حال طبقہٕ چھُ اوسمُت کٔشیٖرِ ہُنٛد، تَتہِ تِم چھِ ٲسمٕتۍ رَنان، تَتھ ٲسۍ وَنان شب دیگ۔ اچھا۔ شب دیگ میں سُہ چھُ یِوان اصلی رَننہٕ گۄگجہِ تہٕ تیٚلہِ پرٛانہِ زمانہٕ ٲسۍ رَنان کۄکُر، وۄنۍ چھِ تَتھ منٛز یِوان ترٛاونہٕ یہِ تہِ ماز تہِ، مگر اصلی چھُ اوسمُت یِوان رَننہٕ کۄکُر تہٕ گۄگجہِ۔ یہِ چھُ اوسمُت سوٚت سوٚت، یہِ ہسا یہِ، اَتھ ہیٖٹہِ پٮ۪ٹھ یِوان رَننہٕ۔ اور جس طرح سے نام میں ہی تذکرہ ہے، شب، پوری شب یہ جو رات کو پکائی جائے، بالکل۔ بالکل، آرام سے۔ اور وہ یہ سب چیزیں جو بنتی تھیں، یا اس کے علاوہ گاڈٕ بتہٕ، اس کے علاوہ یِم زَن ہۄکھٕ سِنۍ چھِ یا رازما گۄگجہِ، بہت ساری ایسی چیزیں ہیں جو کشمیری لوگ زیادہ تر ونٹر سیزن میں ہی اور جو کھانا پسند کرتے ہیں۔ دھیرے دھیرے کشمیر کی پہچان بھی بن گئی، بالکل۔ تو میں کہنے کا غرض یہ تھا کہ ہمیں ایک چیز کا دھیان رکھنا چاہیے کہ جس چیز کو ہم کھائیں یا بازار سے جو چیز لائیں، یہ تحقیق ضرور ہونی چاہیے کہ وہ چیز واقعتاً صحیح ہے، اوریجنل ہے کہ نہیں ہے۔ اور ایک وقفے کے لیے ناظرین یہاں پہ رکتے ہیں۔ وقفے کے اس پار ہریسے اور شب دیگ وغیرہ کے حوالے سے یہ بات چیت جاری رہے گی۔ آپ دیکھتے رہیے programme good morning J and کے۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو اب کی سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ UR Jewelers Mega Gold Festival is live. Latest hallmark gold jewelry, trendy, elegant, classy, سب کچھ ایک دم فریش کلیکشن میں۔ اور سب سے خاص بات، huge price drops and festival discounts like never before. پر یاد رکھیں، یہ ایگزیبیشن کم سیل صرف 21 دسمبر تک رہے گی۔ UR Jewelers, Saraf Kadal, the pride of Shahr Khas, جہاں سونا بھی اصلی اور ڈیل بھی اصلی۔ جی ہاں ناظرین، مسکراہٹ اس لیے ہے میرے چہرے پہ کیونکہ وقفے کے دوران ڈاکٹر جاوید نے مجھے وعدہ کیا ہے کہ اس پروگرام کے بعد وہ ہم سب کو ہریسہ کھلانے کے لیے ضرور جائیں گے، اور یہ وعدہ کیا ہے اور میں پر امید ہوں ڈاکٹر جاوید سے کہ وہ یہ وعدہ ضرور پورا کریں گے، کیونکہ جب موسم ایسا ہو، موسم آبر آلود ہو، ٹھنڈ بھی ہو، تو اتھ منٛز چھُ ہریسس اکھ الگٕے مزٕ آسان۔ بہرحال، ہم نے موسم کے حوالے سے بات کی، موسم کے حوالے سے آپ تک جانکاری بھی پہنچاتے ہیں۔ سرینگر میں اس وقت لائیو ٹیمپریچر 3 ڈگری سیلسیس، یعنی 3 ڈگری سیلسیس ہے۔ سرینگر میں کل رات کا کم سے کم درجہ حرارت 5 ڈگری سیلسیس، جبکہ آج دن کا زیادہ سے زیادہ درجہ حرارت 16 ڈگری سیلسیس ریکارڈ ہونے کی پیشن گوئی کی گئی ہے۔ جموں میں آج دن کا زیادہ سے زیادہ درجہ حرارت 22 ڈگری سیلسیس، جبکہ کل رات کا کم سے کم درجہ حرارت 11 ڈگری سیلسیس ریکارڈ کیا جا سکتا ہے۔ ہمارے یہاں کی شاہراہوں کا کیا حال ہے، وہ بھی آپ کو بتاتے چلیں۔ سرینگر جموں قومی شاہراہ پر اور سرینگر سونمرگ گمری روڈ پر سبھی گاڑیوں، یعنی مال بردار گاڑیاں اور جو چھوٹی گاڑیاں ہیں، سبھی گاڑیوں کو سڑک کے دونوں اطراف آنے جانے کی اجازت ہوگی۔ اور مال بردار گاڑیوں کو، اور مغل روڈ پر چھوٹی گاڑیوں کو سڑک کے دونوں اطراف اور مال بردار گاڑیوں کو شوپیاں سے پونچھ کی طرف جانے کی اجازت ہوگی۔ مزید معلومات کے لیے آپ ٹریفک کنٹرول یونٹ سے رابطہ قائم کر سکتے ہیں۔ ٹریفک کنٹرول یونٹ کے نمبرات آپ کے ٹیلی ویژن اسکرین پر دستیاب ہیں۔ جی۔ بہت شکریہ تابش۔ اور ایک اور پڑاؤ پہ اخبارات کی سرخیاں، لیکن اخبارات کی سرخیوں سے قبل ایک حدیث پاک میرے ذہن میں آیا، وہ اپنے ناظرین کے ساتھ شیئر کریں۔ حضور صلی اللہ علیہ وسلم کا ارشاد گرامی ہے، "علیکم بالصدق"، ہمیشہ سچ بات بولو۔ یہ سچائی کی جو طاقت ہے، وہ کبھی بھی دب نہیں سکتی، کبھی بھی مر نہیں سکتی۔ آپ اپنی زندگی میں، ہم اپنی زندگی میں، ہم سب اپنی زندگیوں میں سچ بولنے کا ساہس کریں۔ اور سچ کبھی کبھی کڑوا بھی ہو سکتا ہے، لیکن سچ سچ ہوتا ہے۔ اور آج کے اخبارات کی سرخیوں کا جب ہم ابھی یہ کر رہے تھے، ان کو چن رہے تھے، تو کافی ساری موضوعات پہ آج کے اخبارات میں جو سرخیاں ہیں، وہ شائع ہوئی ہیں۔ ایک اردو روزنامے سے میں شروعات کروں گا، جس پر ایک خبر شائع ہوئی ہے ٹول پلازہ کے حوالے سے۔ سال 2026 تک ملک بھر کے تمام 1050 ٹول پلازوں پر رکاوٹوں سے پاک ٹول وصولی ہوگی، نتن گڈکری۔ اسی اخبار کی ایک اور سرخی ہے، جموں کشمیر میں ریاست کا درجہ بحال کرنے کے لیے ڈیڈ لائن مقرر کی جانی چاہیے۔ PDD، universities, information, tourism, cultural academy کے اختیارات ابھی بھی حکومت کے پاس نہیں ہیں، یہ دعویٰ ہے وزیر اعلیٰ عمر عبداللہ کا۔ جی۔ جی، اردو روزنامہ میرے پاس اور اس سے ایک خبر آپ تک پہنچانا چاہیں گے۔ وزیر اعظم کو آرڈر آف عمان کے اعزاز سے نوازا گیا۔ بھارت عمان تعلقات کے 70 برس مکمل، دوستی اور اسٹریٹجک شراکت داری کو نئی جہت۔ 21ویں صدی کا ہندوستان بڑے اور تیز فیصلے لے کر وقت کے پابند طریقے سے نتائج فراہم کرتا ہے، وزیر اعظم نریندر مودی۔ جی۔ ایک انگریزی روزنامہ میرے ہاتھ میں، اس کی دو ذیلی سرخیاں۔ J&K charts major expansion plan of health services with NITI Aayog, Aayog assures full support for its time-bound implementation. اسی اخبار کی ایک اور ذیلی سرخی ہے، Night temperatures again rise above freezing point in Kashmir. جی۔ جی، اردو روزنامہ میرے پاس اور اس میں بھی موسم کے حوالے سے خبر۔ دو مغربی ہواؤں کا داخلہ، 20 سے 23 دسمبر تک برف و باراں، شمالی کشمیر زیادہ متاثر ہونے کی پیشن گوئی، جموں میں ہلکی بارش کی توقع۔ اور اسی اخبار سے ایک اور سرخی، پرائیویٹ نوکریوں کے خواہاں ریٹائرڈ ملازمین، حکومت نے پولیس کلیئرنس کو لازمی قرار دے دی۔ جی۔ آپ نے مغربی ہواؤں کا ذکر کیا، ویسٹرن ڈسٹربنسز، لیکن ویسٹ کے حوالے سے ایک اور خبر شائع ہوئی ہے یہاں، جس کا منفی اثر پڑ رہا ہے، وہ ہے ڈونلڈ ٹرمپ کا ٹیرف کشمیر کی پیپر ماشی صنعت کے لیے تباہ کن ثابت ہوا۔ کرسمس کے موقع پر پیپر ماشی کی مانگ میں نصف سے زیادہ کمی واقع ہوئی۔ کشمیر کی ثقافتی وراثت خطرے میں۔ جی، اور اسی اخبار کی ایک اور سرخی ہے، اس کا تعلق ہمارے جو سرکاری ملازمین ہیں ان کے ساتھ ہے کہ جموں کشمیر حکومت کی سرکاری ملازمین کو جائیداد گوشوارے جمع کرانے کی ہدایت۔ 31 جنوری تک یہ جو ہے، 1 جنوری سے 31 جنوری تک اس کی ڈیڈ لائن جو ہے وہ مقرر کی گئی ہے۔ جی، انگریزی روزنامہ میرے پاس، اس سے بھی دو خبریں آپ تک پہنچانا چاہیں گے۔ پہلی خبر غور سے سنیے گا، Security that spies back, your CCTV may be watching you too, J&K police issues alert, warns against weak password. اس کے حوالے سے کل بھی سوشل میڈیا پہ اچھی خاصی ڈبیٹ ہو گیا تھا ریگارڈنگ the CCTV، جو ہم CCTV آج لگاتے ہیں نگرانی کے لیے، آج وہی ہیک ہو رہے ہیں۔ اور اسی اخبار سے ایک اور سرخی، Brown trout returns to Kashmir after over a century, Danish OWA stock to restore aquatic life, revive angling tourism. جی۔ اور ایک آخری انگریزی روزنامہ میرے ہاتھ میں، اس کی دو سرخیاں ہیں۔ Time to shift from reactive to proactive security, Lieutenant Governor Manoj Sinha, security gains since 2019 must be defended at all costs. اور اسی اخبار کی ایک اور سرخی ہے، Winter break for colleges likely from December 27. جی، آخری انگریزی روزنامہ میرے پاس بھی اور اس سے خبر آپ تک پہنچانا چاہیں گے، جس کے حوالے سے ہم اکثر پروگرام میں ذکر کرتے ہیں۔ Sudden hike in fire incidents, especially in congested built-up localities, rings alarm bells, so adherence to official advisories and rehab of affected families quite necessary in Kashmir. جی۔ محمد بے کسن ہُنٛد کس محمد، دِلُک آرام روحُک رس محمد، نجاتٕچ چھے کُنی وتھ، رٹ یۄہے وتھ محمد، بس محمد، صلی اللہ۔ بس محمد۔ صلی اللہ۔ ناظرین، سرور کائنات صلی اللہ علیہ وآلہ وسلم کے حضور یہ نعت پیش کرتے ہیں، اس کی سعادت حاصل کرتے ہیں۔ اس کے بعد آج کے پروگرام کا جو دورانیہ ہے وہ آگے بڑھے گا اور مزید بات ہوگی کسی ایک خاص موضوع کے حوالے سے۔ آج بھی آپ دیکھتے رہیے پروگرام گڈ مارننگ۔ اپنی دامانِ شفاعت میں چھپائیے، رکھنا۔ اپنی دامانِ شفاعت میں چھپائے رکھنا۔ میرے سرکار میری بات بنائے میرے سرکار میری بات بنائے رکھنا۔ میں نے مانا کہ گناہگار ہوں، پر آپ کا ہوں۔ میں نے مانا کہ گناہگار ہوں، پر آپ کا ہوں۔ مجھ گناہگار کو سرکار نبھائے رکھنا۔ مجھ گناہگار کو سرکار نبھائے رکھنا۔ ذرۂ خاک کو خورشید بنانے والے، ذرۂ خاک کو خورشید بنانے والے، خاک ہوں میں، مجھے قدموں سے لگائے رکھنا۔ خاک ہوں میں، مجھے قدموں سے لگائے رکھنا۔ میرے سرکار میری بات بنائے رکھنا۔ میرے سرکار میری بات بنائے رکھنا۔ جب سرِ حشر سوانیزے پہ سورج آئے، جب سرِ حشر سوانیزے پہ سورج آئے، اپنی کملی کے گناہگار پہ سائے رکھنا۔ اپنی کملی کے گناہگار پہ سائے رکھنا۔ میرے سرکار میری بات بنائے رکھنا۔ استقبال ہے آپ کا ایک بار پھر سے گڈ مارننگ J&K میں۔ یہ نعت شریف ہم نے حضور پاک صلی اللہ علیہ وسلم کی خدمت میں پیش کیا، اللہ تعالیٰ قبول فرمائے۔ آپ کو بھی انتظار ہوگا کہ آج ہمارے مہمان کون ہیں اور آج ہم کس موضوع کے حوالے سے بات کریں گے، آپ کو ضرور بتائیں گے، لیکن اس سے پہلے تجارتی وقفہ۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو آپ کے سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ ناظرین، آپ کا استقبال ہے پروگرام گڈ مارننگ J&K۔ وقفے کے بعد ہمارا اہتمام ہوتا ہے کہ گیسٹ سے آپ کی ملاقات کرائیں۔ انسان چھُ حیوان ناطق۔ ہم بات کرنے کا یہ جو اللہ تعالیٰ نے ایک وصف دیا ہے، یہ بات جب ہم کرتے ہیں تو أسۍ چھِ دِلُک بار یُس زَن چھُ آسان یا دِلَس منٛز کانٛہہ کَتھ چھِ آسان، سۄ چھِ أسۍ واتناوان بیٚکِس تامَتھ۔ لیکن بسا اوقات ایسا بھی ہوتا ہے کہ ہم کوئی بات سنتے ہیں اور دوسرے کو بتاتے ہیں، بعد میں کیا پتہ چلتا ہے کہ وہ بات جو ہم نے سنی تھی وہ جھوٹ تھی، وہ غلط تھی۔ اور اس کے بعد ایک شرمندگی کا احساس بھی ہوتا ہے، ہم جھوٹے بھی ثابت ہو جاتے ہیں، ہماری اعتباریت بھی ختم ہو جاتی ہے، اور سب سے بڑی بات کہ ہم ایک غلط بات کو دوسرے تک پہنچانے کا ذریعہ بن جاتے ہیں۔ بالکل۔ اس لیے ضروری ہے، لازم ہے کہ ہم ہر چیز کی، ہر بات کی تحقیق کریں کہ اگر ہم نے کوئی بات سنی جو ہم آگے پہنچانے کی کوشش کر رہے ہیں تو کیا وہ بات صحیح ہے۔ اور یہ جو موضوع ہے، یہ تحقیق کا، یہی آج اسی پہ ہم بات کریں گے۔ اور یہ صرف ہماری باتوں تک ہی محدود نہیں ہوگا۔ یہ جب ہم اس کی جہتیں جب کھلیں گی، جب تہیں کھلیں گی اس کی، تو ایک ایسا وسیع موضوع ہے کہ آپ حقیقی معنوں میں حیران ہو جائیں گے کہ تحقیق کہاں کہاں ضروری ہے۔ ہم سب آج جاننے کی کوشش کریں گے۔ آج کے ہمارے جو مہمان ہیں، یہ ہیں جناب میر امتیاز آفرین صاحب، جو ایک ریسرچ اسکالر ہیں اور ایک آتھر بھی ہیں۔ ان کا ہم استقبال کرتے ہیں۔ السلام علیکم اور بہت بہت شکریہ، آپ تشریف آور ہوئے۔ آج پھر سے تھوڑا سا وہ کہرا تھا، آج پھر سے ویزیبلٹی تھوڑی سی کم تھی، لیکن آپ تشریف لائے۔ چاڈورہ سے آپ آتے ہیں، کانر چاڈورہ سے، اور اس سے پہلے بھی پروگرام میں آپ تشریف آور ہو چکے ہیں، اس لیے آپ کی ذاتی زندگی کے حوالے سے ہم اتنا ہی کہیں گے کہ آپ پیشے سے ایک استاد ہیں، آپ نے ریسرچ کیا ہے، آپ نے لکھا ہے۔ ایک کتاب جو ہے وہ ہم پروگرام کے دوران، بیچ میں ایک بار دکھائیں گے انشاءاللہ، The Apostle of Islam in Kashmir۔ اس پر آپ کی جو ریسرچ پیپر ہے وہ چھپا ہے، وہ کتاب چھپی ہے، مضامین چھپے ہیں اس میں، اس پہ بات ہوگی۔ لیکن سب سے پہلے جس چیز کی طرف ہم آپ کی توجہ مبذول کرانا چاہیں گے اور آپ سے گزارش کریں گے کہ اس چیز کے حوالے سے تھوڑا سا پہلے تمہید میں ہی کچھ عرض کیا جائے ناظرین کی خدمت میں کہ یۄس زن یہِ تحقیق چھِ، پرکھاوُن، یہِ کوٗتاہ ضروٗری چھُ؟ گۄڈٕنیتھٕے یژھٕ بہٕ دِلہٕ سۭتۍ تُہُنٛد سٮ۪ٹھاہ شُکریہ ادا کرُن کہِ بیٚیہِ اَکہِ پھِرِ تۄہہِ زٲنوٕ مُنٲسِب کہِ تۄہہِ دِژوٕ اَسہِ دعوت۔ تہٕ یِتھ کٔنۍ تۄہہِ پانَے بیان فرمووُ کہِ یور واتُن وٕنکیٚنَس سورُے اوس باسان سُنسان۔ برابر۔ یَتھ وقتَس یوٚتھَس واتُن، it was really difficult بھی تھا، گھوسٹلی بھی لگ رہا تھا تھوڑا سا۔ تو اس حوالے سے لیکن ناممکن نہیں تھا۔ یہ ناممکن نہیں تھا۔ اللہ کا شکر ہے کہ وقت پر پہنچے۔ اور موضوع جو آپ نے چھیڑا ہے، یہ ماشاءاللہ بڑا ہی زبردست موضوع ہے، تحقیق۔ تو تحقیق جو ہے، اگر ہم اس لفظ کو دیکھتے ہیں تو یہ عربی لفظ ہے اصل میں، حا، قاف اور کاف۔ جب ہم اس کی میننگ کو کھولتے ہیں تو اس کا مطلب ہے کھوج کرنا یا کسی چیز کو پوری طریقے سے جاننا، حقیقت کو جاننا۔ جانچ پڑتال کرنا، پرکھنا، بالکل۔ پھٕٹ کَرٕنۍ، کُنہِ چیٖزَس اندر ؤسِتھ واش کَڑُن، واش گیٚنۍ کَڑٕنۍ۔ واش کَڑُن، گیٚنۍ کَڑٕنۍ۔ تہٕ تحقیٖق چھُ، اَمیُک چھُ سارنٕے مےٚ باسان، سُہ چھُنہٕ کانٛہہ سانہِ زندگی ہُنٛد کانٛہہ شعبہ یَتھ منٛز نہٕ اَمِچ اہمیت چھِ۔ مثلاً اگر أسۍ اکیڈمِک لیولہِ پٮ۪ٹھ وٕچھان چھِ، تہٕ آز چھُ PhD چھُ گژھان، MPhils چھِ گژھان، سُہ چھُ الگ اکھ دُنیا اکھ۔ مگر تَمہِ پتہٕ یُس زَن تحقیٖق، ییٚمِس زَن أسۍ آز، یُس زَن تۄہہِ اِشارٕ دیُتوٕ، ییٚمہِ حوالہٕ أسۍ کَتھ کَران چھِ کہِ سون سماج چھُ، یۄس سٲنۍ معاشرت چھِ، یۄس سٲنۍ سوسایٹی چھِ، یُس سون لَسُن بَسُن چھُ، اَتھ منٛز چھُ اَسہِ تحقیٖقُک واریاہ زیادٕ ضروٗرت، جانچ پڑتال کرنٕچ ضروٗرت۔ یعنی أسۍ گژھو نہٕ تیوٗتاہ لایٹ آسٕنۍ کینٛہہ، أسۍ گژھو نہٕ تیٖتیٛاہ کیجول آسٕنۍ کینٛہہ، تیٖتیٛاہ لٔتۍ آسٕنۍ کینٛہہ کہِ ہورٕ بوزو کَتھ تہٕ یورٕ ژھٕنو بیان کٔرِتھ۔ بِلکُل۔ بلکہِ اِنسانَس، ییٚلہِ أسۍ اِنسان، یِتھ کٔنۍ تۄہہِ بیان فرمووُ کہِ اِنسان چھُ حیوانِ ناطق، لقد کرمنا بنی آدم، اللہ تعالیٰ ہن دیُت عزت، عزتُک دستار گوٚنٛڈ اللہ تبارک و تعالیٰ ہن حضرت اِنسانس، یہِ بنووُن اشرف المخلوقات۔ أمِس دِژن واریاہ نعمژٕ۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا، اگر تُہۍ میانہِ نعمژٕ لٲگِو گٔنٛزراونہِ، تُہنٛز گِنتی گژھِ ختم، مگر میانہِ نعمژٕ گژھن نہٕ ختم کینٛہہ۔ بِلکُل۔ یِموٕے نعمژو منٛز چھِ اللہ تعالیٰ ہن دِژ اَسہِ زبان۔ زٮ۪و۔ علمہ البیان۔ اِنسانس آو بیان کرنُک اکھ طاقت، اکھ فیکلٹی آو أمِس دِنہٕ، یۄس أمِس امتیاز کران، یۄس أمِس الگ کران چھِ باقیو تمام سپیشیزو نِش۔ کن تہِ دِتِن بوزنہٕ خٲطرٕ۔ گۄڈٕ چھِ أسۍ کنو سۭتۍ بوزان، چشمو سۭتۍ چھِ أسۍ وٕچھان، مُشٲہدٕ کران۔ تَمہِ پتہٕ چھِ أسۍ پننِس دٮ۪ماغس منٛز یا پننِس دِلس منٛز اکھ پروسیس اکھ کران۔ پتہٕ ییٚلہِ یہِ پروسیسنگ اتھ گژھان چھِ تہٕ پتہٕ چھِ أسۍ بیٚیہِ زبٲنۍ پٮ۪ٹھ یہِ انان تہٕ أسۍ چھِ بیٚیہِ جایہِ پتہٕ رپورٹ کران۔ قرآنِ کریٖمن فرمو، "ولا تقف ما ليس لك به علم"۔ تا اس چیز میں مت پڑو جس کا آپ کو صحیح علم نہ ہو۔ اگر نہٕ تۄہہِ کُنہِ چیٖزس متعلق مکمل تحقیٖق آسہِ کینٛہہ، مکمل پتہ آسہِ نہٕ کِہیٖنۍ، مکمل علم آسہِ نہٕ کِہیٖنۍ، اتھ منٛز مہٕ ؤسِو۔ یہِ مہٕ کٔرِو سُنی سُنایی، یہِ مہٕ کٔرِو بیان۔ امہِ پتہٕ چھُ اللہ تبارک، "ان السمع والبصر والفؤاد کل اولئک کان عنہ مسئولا"۔ بے شک ییٚلہِ قیامت گژھِ، تُہنٛدِس کنس تہِ یی سوال کرنہٕ، ژےٚ کیٛاہ بوزیوتھ؟ بِلکُل۔ تُہنٛزِ زبٲنۍ، اتھ تہِ یی سوال کرنہٕ، ژےٚ کیٛاہ ووٚنُتھ؟ بلکہِ تُہُنٛد فؤاد، تُہُنٛد دِل، تُہُنٛد تھاٹ پروسیس، اتھ تہِ یی سوال کرنہٕ کہِ یۄس کتھ تُہۍ ؤنِو، سۄ کتھ حدس تام آسہِ صحیح؟ تۄہہِ اوسا تمِچ پراپر نالیج کِنہٕ نہ؟ گوٚو فکرِ طور کہِ پرٛٮ۪تھ کُنہِ کتھِ منٛز، ییٚلہِ تہِ أسۍ، بہٕ بوزٕ ڈاکٹر صٲبس متعلق، ڈاکٹر جاوید صٲبس متعلق کانٛہہ کتھ، مےٚ پزِ نہٕ یہِ سیوٚدِ سیوٚد تُلٕنۍ تہٕ یہِ بیٚیِس فورمس پٮ۪ٹھ بیان کرٕنۍ، یوٗت کال نہٕ بہٕ اتھ پٮ۪ٹھ پوٗرٕ تحقیٖق کرٕ۔ أتھۍ پٮ۪ٹھ چھُ سانہِ سماجٕچ بُنیاد، تِکیازِ سٲنۍ زندگی چھِ پانہٕ ؤنۍ چھِ اَسہِ میوٗچوَل سوشل انٹریکشنز، پانہٕ ؤنۍ چھِ اَسہِ روٲبِط۔ بِلکُل۔ یِم روٲبِط روزن تیٚلہِ مضبوٗط، مستحکم، ییٚلہِ یِہٕنٛز بُنیاد سچٲیی پٮ۪ٹھ آسہِ، پزرس پٮ۪ٹھ آسہِ۔ پزر چھُ سۄ حقیٖقت، یہِ چھُ سُہ ویلیو یُس پرٛٮ۪تھ کُنہِ مذہبس منٛز آمُت چھُ سرس تھاونہٕ۔ بِلکُل۔ تہٕ اگر أسۍ یژھان چھِ سٲنِس سماجس منٛز گوٚژھ پوٚز پزُن، پوٚز گوٚژھ پھٔہلُن، پٔزِس پٮ۪ٹھ گوٚژھ سون سماج کھڑا گژھُن، تیٚلہِ چھُ تَمہِ خٲطرٕ ضروٗری کہِ یۄس تہِ کانٛہہ کَتھ أسۍ بوزو، سۄ بوزو غورٕ سان، یہِ وٕچھو، سُہ تہِ وٕچھو بَڑٕ غورٕ سان۔ تَمہِ پَتہٕ سونٛچو کہِ نہ، تھنک بِفور یوٗ سپیٖک۔ پَتہٕ وٕچھو، ییٚلہِ أسۍ یہِ کَتھ کَرو، گۄڈٕ سونٛچو، یہِ چھا وَنٕنۍ لایق یہِ کَتھ کِنہٕ نہ؟ اَتھ پٮ۪ٹھ چھا مےٚ پوٗرٕ تحقیٖق کِنہٕ یہِ ما چھُ غلط؟ گوٚو، لہذا کُنہِ ساتہٕ چھِ أسۍ وٕچھان، فسادات تہِ چھِ گژھان اَمہِ کہِ وجہ سۭتۍ۔ اَمہِ سۭتۍ چھِ پانہٕ ؤنۍ اَسہِ گرن منٛز تہِ فتنہٕ فساد۔ زٮ۪وٕے چھِ تاران، زٮ۪وٕے چھِ ماران۔ بِلکُل، یہِ چھُ اردو پٲٹھۍ تہِ وَنان کہِ الفاظ دل جیت بھی لیتے ہیں اور دل چیر بھی دیتے ہیں۔ لفظو سۭتۍ چھُ دِل چھُ نزدیٖک تہِ یِوان، مگر اَمی سۭتۍ چھُ چیٖر تہِ منٛز باگ لگان تہٕ جُدٲیی تہِ چھِ۔ لہذا چھُ اَسہِ پنٕنۍ زبان کنٹرولس منٛز تھاوٕنۍ۔ حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ فرماوان، تِم ٲسۍ پنٕنۍ زبان، یہِ ٲسۍ تِم پننِس اتھس منٛز رٹان، دستہِ مُبارکس منٛز رٹان۔ حضرت عمر فاروق رضی اللہ عنہ کوٚرُکھ سوال، "ہے ابو بکر رضی اللہ، تُہۍ کیٛاہ یہِ کران؟" فرمووُس، "بہٕ چھُس کھوژان کہِ یۄس یہِ زبان چھِ، یہِ چھِ واریاہ لۄکٕٹ، مگر امیُک شر چھُ واریاہ زیادٕ۔ واریاہ بوٚڑ، بِلکُل۔ یہِ گٔژھ کنٹرولس منٛز روزٕنۍ۔" تہٕ بیٚیہِ خاص کر یُس زن أسۍ برونٛہہ کُن موضوعس منٛز کتھ تہِ کرو کہِ آز کل یُس زن اسہِ انٹرنیٹُک دور چھُ، سوشل میڈیاہُک دور چھُ، سُنی سُنایی چھِ تیٖژاہ عام، افواہ بٲزی چھِ تیٖژاہ گرم، فیک نِوٕز چھِ وٕنکیٚنس تیٖژ پھٔہلان، AI generated videos, AI generated pictures، یِم چھِ تیٖژاہ سوشل میڈیاہس پٮ۪ٹھ، ڈومینس منٛز کہِ باسان چھُ نامُمکِن کہِ یہِ ہٮ۪کون أسۍ رُکٲیِتھ۔ مگر امہِ پتہٕ چھِ سٲنۍ ذمہٕ دٲری زیادٕ بڑان۔ اسہِ پزِ پرٛٮ۪تھ کانٛہہ کتھ، یہِ پزِ اسہِ تولٕنۍ، اتھ پزِ اسہِ ترکر لگاوٕنۍ کہِ یہِ چھا واقعی صحیح۔ ییٚلہِ یہِ صحیح آسہِ، تمہِ پتہٕ تہِ سونٛچو أسۍ، یہِ چھا ونٕنۍ لایق کِنہٕ نہ۔ اگرے یہِ ونٕنۍ لایق ٲس نہٕ، تیٚلہِ کرو چشم پوشی، تیٚلہِ نِباوٕنۍ۔ اگر یہِ باسہِ امہِ سۭتۍ واتہِ سماجس کانٛہہ فٲیدٕ، یہِ چھُ ضروٗری، تیٚلہِ گژھو أسۍ یہِ پتہٕ بلکہِ یِہے کتھ ٲس مےٚ، امتیاز صٲب، ذہنس منٛز یہِ کہِ اکھ چیٖز چھُ یُس زَن اَسہِ چھُ تھوٚومُت، زَن تحقیٖق چھُ اَسہِ تھوٚومُت صرف ریسرچ أکِس اکیڈمِشنَس تانی یوت محدوٗد، حالانکہ ریسرچ یا تحقیٖق اگر أسۍ پننہِ زندگی منٛز وٕچھو یا لایو ایگزامپل وٕچھو، یُس تۄہہِ اَمِچ کَتھ تہِ کٔر، سۄ گٔے انٹرنیٹ کِس دورس منٛز کہِ آز یُس چیٖز تہِ وٹس ایپس پٮ۪ٹھ چھُ یِوان، یَتھ أسۍ وَنان تہِ چھِ آز وٹس ایپ فاروٲرڈز، أسۍ بنا کسی تحقیٖق کے برونٛہہ پکناوان۔ تہٕ سُہ کۭتیاہ چھُ رِوالو گژھان، سُہ کۭتٮ۪ن تام چھِ واتان اکھ غلط انفارمیشن وِدآوُٹ تحقیٖق، وِدآوُٹ ریسرچ، سۄ کوٗتاہ نۄقصان آسہِ واتناوان۔ أزکِس دورس منٛز خاص طور پر أسۍ انٹرنیٹٕچ کتھ چھِ کران، تحقیٖقٕچ کۭژاہ اہمیت چھِ؟ وٕچھِو، انٹرنیٹ کِس دورس منٛز۔ تۄہہِ، أسۍ چھِ پانہٕ، أسۍ چھِ طالب علم تہِ تہٕ اُستاد تہِ۔ أسۍ ییٚلہِ وٕچھان چھِ وٕنکیٚنَس، مطلب، سٲنۍ بَچہِ چھِ، منٛزٕ چھُس بہٕ وٕچھان مارنِنگ اسمبلی پٮ۪ٹھ کُنہِ ساتہٕ نا کانٛہہ شعر کینٛہہ وَنان، یہِ ہسا چھُ علامہ اقبال صٲبُن۔ تہٕ مطلب، زبٲنۍ تَلے چھُ تَران فِکرِ، یہِ ہیٚکہِ نہٕ علامہ اقبال صٲبُن کلام ٲسِتھ۔ حقیٖقت۔ غالب صٲبُن چھُ لیکھان، وَنان کلام، یہِ ہسا چھُ غالب صٲبُن فرمومُت۔ مگر ییٚلہِ وٕچھان چھِ تَمِچ زبان تہٕ یہِ چھَنہٕ تِہِنٛز آسان کینٛہہ۔ پَتہٕ چھِ تِم بَچہِ تٔمِس منٛزٕ پرٛژھان، یہِ تُہۍ کیٛاہ چھِو وَنان، یہِ کَتہِ اوٚنوُ تۄہہِ؟ تِم چھِ برونٛہہ کَنہِ موبایل فون برونٛہہ کُن ترٛاوان، اَتی چھُ گوٗگلَس منٛز، وٕچھِو حظ، سر، ہم نے نیٹ سے دیکھا۔ گوٚو، یُس زَن تۄہہِ فرمووُ کہِ یُس زَن انٹرنیٹُک وٕنکیٚنَس دور چھُ، سٲنۍ ذِمہٕ دٲری بَڑے وۄنۍ واریاہ زیادٕ۔ تِکیٛازِ اَسہِ نِش چھُ وٕنکیٚن اَکھ بھرمار اَکھ انفارمیشن۔ کیٛازِ کہِ یِہے کَتھ کٔر مےٚ کہِ کیٛازِ کہِ اوور انفارمیشن چھِ۔ بِلکُل۔ تہٕ اوور انفارمیشن یۄس یہِ چھےٚ، اَتھ منٛز چھُ وۄنۍ زیادٕ ضروٗری یۄس زَن انڈیویجول ریسپانسبلٹی چھِ، یہِ بَڑے وۄنۍ واریاہ زیادٕ۔ بِلکُل۔ تۄہہِ آسہِ ییٚمہِ کَتھیُک تہِ آسہِ تۄہہِ تہِ پَتہ زِ وٕنکیٚنَس چھُ اگر کانٛہہ پوسٹ أسۍ کَرو فاروٲرڈ یا یہِ کَرو أسۍ شِیر، وٕنکیٚن چھُ قانوٗنی طور تہِ ہُہ آرِجنلی ییٚمۍ نفرن یہِ کریٹ کٔر، چاہے فیک نِوٕز ٲس، چاہے کانٛہہ غلط کانٛہہ کَتھ ٲس، یا مسلیٖڈنگ اوس، مسلیٖڈنگ کانٛہہ انفارمیشن ٲس، افواہ اوس۔ یوٗتاہ ہُہ بناون وول جُرم زد چھُ، تیوٗتاہ چھُ قانوٗن چہِ نظرِ منٛز وٕنکیٚن فاروٲرڈ کرن وول یا لایک کرن وول، یہِ تہِ چھُ تیوٗتاہ جُرم زد۔ تہٕ وجہ چھُ یِہوٚے بُنیٲدی طور پر، تِکیٛازِ کُنہِ ساتہٕ چھُ لۄکُٹ، اگر أسۍ کانٛہہ فاروٲرڈ کانٛہہ کرو، کانٛہہ انفارمیشن، اَمہِ سۭتۍ ہیٚکہِ بوٚڑ بارٕ فتنہٕ فساد ہیٚکہِ اَمہِ سۭتۍ۔ بِلکُل۔ بہٕ دِمہٕ تۄہہِ مثال اکھ، بہٕ نِمہٕ نہٕ ناو مذہبُک کینٛہہ، اکھ مذہبی کِتابہِ مُتعلق آو أکِس جایہِ، أکِس مُلکس منٛز، کہِ اتھ ہسا آیہِ بے حرمتی کرنہٕ۔ یہِ اوس دُنیہکِس أکِس کوٗنس منٛز۔ یہِ خبر وٲژ انٹرنیٹ کہِ ذٔریعہٕ، ٹی وی کہِ ذٔریعہٕ، مگر یہِ ٲس فیک نِوٕز، یہِ وٲژ دُنیہکٮ۪ن تمام علاقن منٛز۔ طرفاتن منٛز۔ بیٚیِس أکِس جایہِ، ییٚتہِ زن یہِ واقعہ اوس نہٕ سپُدمُت کینٛہہ، اتہِ گٔے لُکن ہٕنٛدۍ جذبات گٔے مجروح۔ یِم گٔے کھڑا، یِمو کوٚر احتجاج۔ احتجاجس منٛز گوٚو یوٗتاہ، پُلیٖس گوٚو کھڑا، پُلیٖسس پیٚیہِ گولہِ تہِ چلاونہِ، اتہِ گٔے واریاہ لُکھ کیجوَلٹیٖز۔ اتھ منٛز۔ گوٚو اکھ نِوٕز یۄس زن غٲر ذِمہٕ دار نِوٕز ٲس، امہِ سۭتۍ گوٚو کٲنٛسہِ ہُنٛد اِنسٲنی زُو گوٚو ضایع۔ اِنسٲنی زُو گوٚو امہِ سۭتۍ ضایع۔ گوٚو لہذا کوٗتاہ چھُ وۄنۍ ضروٗری امہِ حسابہٕ؟ تحقیٖقٕچ۔ یِتھَے کٔنٮ۪تھ چھِ أسۍ وٕچھان انتشار۔ اوترٕ اوسُس بہٕ نِوٕز وٕچھان، ایئر انڈیاہٕچ اکھ فلایٹ اکھ ٲس، اتھ مُتعلق آو کہِ یہِ افواہ آو انٹرنیٹس پٮ۪ٹھ، وٹس ایپس پٮ۪ٹھ، باقین گروپن منٛز آو یہِ ترٛاونہٕ کہِ اتھ منٛز ہسا چھُ بام آمُت امپلانٹ کرنہٕ۔ امہِ پتہٕ گوٚو زبردست تشویش۔ یِم اتھ منٛز پیسنجرس ٲسۍ، تِہنٛدٮ۪ن گرٕ والٮ۪ن، فیملیز۔ تِہنٛزٕ فیملیز، زبردست تشویش گوٚو۔ اِوٕن یُس زن اتھ سۭتۍ وۄنۍ عملہٕ، ایویشنُک یُس زن وۄنۍ عملہٕ وغیرہ، تِم تہِ گٔے سٮ۪ٹھاہ پریشان۔ تَمہِ پتہٕ ییٚلہِ وٕچھنہٕ آو، یِمو پیٚیہِ پتہٕ سۄ لینڈنگ کرٕنۍ، سۄ ایمرجنسی لینڈنگ تہٕ بیٚیِس جایہِ، تہٕ مگر پتہٕ آو وٕچھنہٕ کہِ یہِ اوس سورُے فیک۔ یِتھۍ واقعات چھِ أسۍ وٕچھان، یِم چھِ اکثر و بیشتر گژھان۔ تہٕ یِتھَے کٔنۍ اوترٕ اوس یہِ ڈسمبرسٕے منٛز اوس اکھ یہِ ناگپوٗرس منٛز آو اکھ ویڈیو اکھ اکہِ سکوٗلُک کہِ اَتہِ ہسا چھُ اکھ لیپرڈ اکھ، یہِ ہسا چھُ نژان۔ امہِ سۭتۍ گوٚو بچو ییٚلہِ یہِ وُچھ مُختٔلِف سوشل میڈیا پلیٹ فارمن پٮ۪ٹھ، یِمن گوٚو یوٗتاہ خوف و ہراساں گوٚو یِمن منٛز پٲدٕ زِ یِم چھِنہٕ مانان سکوٗل تہِ گژھُن کِہیٖنۍ۔ پیرنٹس گٔے بڑٕ پریشان۔ پتہٕ لوٚگ اتھ ییٚلہِ اتھ فیکٹ چیکنگ، ییٚلہِ اتھ اینالیسس گٔے، وٕچھنہٕ آو کہِ یہِ ویڈیو ہسا چھُ فیکٹ چیک گوٚو یِہوٚے، فیکٹ چیک گوٚو یِہوٚے کہِ اتھ پٮ۪ٹھ گوٚو تحقیٖق۔ اکھ کتھ، دانہن ہٕنٛز پیٚیہِ مےٚ اکھ کتھ یاد کہِ اللہ تعالیٰ ہن چھِ انسانس دِتمٕتۍ کن زٕ۔ گوٚو بوزُن چھُ زیادٕ، زیو چھِنس دِژمٕژ اکٕے۔ گوٚو اگر أسۍ 100 چیٖز بوزو، 50 چھِ حِسٲبی نا، اگر تناسب حساب وٕچھو أسۍ۔ نمبر اکھ۔ نمبر زٕ، یُس زن أسۍ ونان چھِ کتھ بوزٕنۍ تہٕ پتہٕ بیٚکِس نِش واتناوٕنۍ، امِکۍ ذرایع گٔے چینج۔ پرانہِ زمانہٕ اوس گژھان، کنس منٛز اوس ونان کانٛہہ کتھ یا کُنہِ جایہِ ٲس محفِل منٛز گژھان کتھ، امہِ پتہٕ ٲس واتان سۄ بیٚکِس جایہِ۔ آز روزٕ نہٕ تِم محفِلہٕ کینٛہہ۔ وۄنۍ بنیو ورلڈ، سون یُس زن دُنیا چھُ، سُہ بنیو ورچُوَل ورلڈ۔ وۄنۍ چھِ أسۍ آسان گرس منٛز بِہِتھ، مگر أسۍ چھِ آسان امریکہ کِس نفرس سۭتۍ کتھ کران، أسۍ چھِ آسان دُنیہکِس کُنہِ تہِ کوٗنس منٛز بِہِتھ کانٛہہ نفر، تٔمِس سۭتۍ آسان أسۍ چھِ چیٹ کران یا کتھ کران یا ویڈیو کال کران، زن چھُ آسان سُہ مِنان اَسہِ برونٛٹھ کنٮ۪ن۔ یہِ یُس زن یہِ انفارمیشن یِنہِ پتہٕ، چوٗنٛکہِ گوٗگلُک پنُن دعویٰ چھُ، گوٗگل چھُ پانہٕ ونان کہِ 80%، یہِ چھِ آز برونٛٹھ 5 ؤری، کہِ 60% انفارمیشن یۄس زن گوٗگلس پٮ۪ٹھ چھِ، سۄ چھِ غلط۔ مگر یُس زن بلا تحقیٖق أسۍ وٕنکیٚنس وۄنۍ یِتھ کٔنۍ تۄہہِ اے آے، یُس زن بوٗم چھُ، امیُک ذِکِر کوٚروٕ یا تابش ٲسۍ ونان اتھ متعلق، وٕنکیٚن کِس دورس منٛز تحقیٖق کَتھ، because وۄنۍ آیہِ لاز تہِ تِم کہِ وۄنۍ اگرے کانٛہہ فیک نِوٕز کَرِ، ییٚتہِ تہِ گٔے تِمن قانوٗنَن ہُنٛد اطلاق گوٚو کہِ اگرے کانٛہہ فیک نِوٕز سٔرکُلیٹ کرنٕچ کوٗشِش کَرِ یا تَتھ پھٲلاونٕچ کوٗشِش کَرِ، سُہ ہسا چھُ جُرُم۔ وٕنکٮ۪ن کِس صوٗرتِ حالَس منٛز کیٛاہ چھِ سٲنۍ ذِمہٕ دٲری، یِم زَن یِم أسۍ اکثر و بیشتر وٕچھان چھِ، فیس بُک فاروٲرڈ یا واٹس ایپ فاروٲرڈ یا انسٹاگرامس پٮ۪ٹھ، باقٕے یِم مُختٔلِف یِم سوشل میٖڈیا ذرایع چھِ؟ وٕچھِو، بہٕ کَرٕ عرض، اَتٮ۪تھ چھُ مےٚ پٮ۪وان حضرت مولا علی کرم اللہ تعالیٰ وجہہ ہُنٛد اکھ قول، یُس زَن الادب المفردس منٛز، یُس زَن حدیثن ہٕنٛز کِتاب چھِ، اَتھ منٛز امام بخاری صٲبو درٕج کوٚرمُت۔ فرماوان تِم چھِ تَتھ منٛز، مفہوٗم کَرٕ بہٕ عرض، تِم چھِ فرماوان کہِ اگر ہسا کانٛہہ شخص کانٛہہ مواد یُس زَن غلط اوس، کانٛہہ نِوٕز ٲس، کانٛہہ چیٖز اوس، یہِ اوس غلط، بِلکُل۔ أمۍ واتنٲو یہِ باقین لُکن تام، تہٕ یہِ ہسا چھُ برابر تیوٗتاہ جُرُم زد، یوٗتاہ زَن یہِ گۄڈٕنیتھ ییٚمۍ زَن یہِ نِوٕز پٲدٕ کٔر، ییٚمۍ زَن یہِ غلط کَتھ ییٚمۍ زَن پٲدٕ کٔر۔ یوٚتام زَن تعلُق أزکہِ دورُک چھُ، ییٚلہِ أسۍ وٕچھان چھِ، یِتھ کٔنۍ مےٚ گۄڈَے عرض کوٚر کہِ ذِمہٕ دٲری بَڑے اَسہِ واریاہ زیادٕ، تِکیٛازِ اِنٹرنیٹَس پٮ۪ٹھ چھُ اَسہِ پرٛٮ۪تھ کینٛہہ سُہ چیٖز میلان یہِ زَن أسۍ ژھارو۔ اَتھ روٗز نہٕ کانٛہہ حد بندیا روٗز نہٕ اَتھ کِہیٖنۍ۔ وۄنۍ چھُ اَسہِ تام، ییٚلہِ أسۍ کانٛہہ اِنفارمیشَن وٕچھان چھِ، مثلاً مےٚ وٕچھ کانٛہہ فلٲنۍ جایہِ ہسا گوٚو خۄدا نخواستہٕ یِتھ کٔنۍ ہسا گوٚو واقعہ، یِتھ کٔنۍ بم بلاسٹ ہسا گوٚو فلٲنۍ جایہِ، اللہ تعالیٰ رٔچھِن۔ ییٚلہِ یہِ نِوٕز مےٚ برونٛہہ کُن یِوان چھُ، گۄڈٕ چھُ مےٚ وٕچھُن کہِ اَمیُک ذٔریعہٕ کیٛاہ چھُ۔ مطلب، دُنیاہَس منٛز چھِ واریاہ تِم نِوٕز ایجنسیٖز چھِ، واریاہ تِم نِوٕز چینلٕز چھِ، یِمَن زَن اَکھ کرٛیڈِبِلٹی چھِ۔ بِلکُل۔ یِم أسۍ چھِ وَنان اکثر، لیکھان چھِ أسۍ باوثوق ذرایع۔ باوثوق ذرایع۔ گوٚو، گۄڈٕ چھُ اَسہِ وٕچھُن کہِ یۄس یہِ نِوٕز مےٚ تام واتان چھِ، یہِ کَمہِ ذٔریعہٕ تام واتان، یہِ کُس چھُ واتناوان۔ گوٚو، تَمہِ پَتہٕ ییٚلہِ بہٕ سُہ چیک کَرٕ، مطلب، کٲنٛسہِ آسہِ، مطلب، فیس بُکَس پٮ۪ٹھ چھُ وٕنکٮ۪ن کانٛہہ تہِ اِنسان ہیٚکہِ کانٛہہ تہِ چیٖز ترٛٲوِتھ۔ یہِ آسہِ اے یَن آسہِ آرٹِکل لیوٗکھمُت، اَتھ ہیٚکہِ بی لیکھِتھ پَنُن ناو تہٕ ترٛاوِ۔ بِلکُل۔ اِوٕن وٕنکٮ۪ن چھِ أسۍ یِوان پِکچٲرٕس وٕچھان، مطلب، پٔتمہِ پھِرِ آے یِم چیٖز تہِ وٕچھنہٕ کہِ مُختٔلِف سیلِبرِٹیٖزَن ہٕنٛدۍ فوٹوگراف، یِمَن زَن پانہٕ ؤنۍ کانٛہہ تعلُق اوس نہٕ، یِہُنٛد آیہِ نازیبا آیہِ یِہٕنٛز پِکچٲرٕس بَناونہٕ، پَتہٕ آیہِ یِمَن سُہ AI کہِ ذٔریعہٕ آیہِ یِم تَمہِ آیہِ بَناونہٕ کہِ یہِ آو ہاونہٕ کہِ یِم ہسا زَن ٲسۍ یِم أمۍ سٕے سۭتۍ آسان۔ زَن ٲسۍ یِم أمۍ سٕے سۭتۍ آسان۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ مےٚ باسان فیوٗچرَس منٛز یُس زَن گھریلوٗ زِندگی چھِ، ازوٲجی زِندگی چھِ، اَتھ پٮ۪ٹھ تہِ ہٮ۪کَن اَمِکۍ اثرات پٮ۪تھ۔ یہِ تہِ ہیٚکہِ کُنہِ ساتہٕ گٔژھِتھ ڈاکٹر جاوید صٲبَس نِش، ہیٚکہِ میون کانٛہہ تِژھ کانٛہہ پِکچر برونٛہہ کُنَتھ وٲتِتھ، یۄس زَن یِمَن باسہِ کہِ نہ، یہِ چھَنہٕ زیبا، چھَنہٕ یہِ یِہِنٛدِ خٲطرٕ۔ بِلکُل۔ اَمہِ ساتہٕ چھُ ڈاکٹر صٲبٕنۍ یہِ ذِمہٕ دٲری کہِ یا تہِ کَرَن یِم ڈایریکٹلی مےٚ سۭتۍ رٲبطہٕ، یِم وٕچھَن، یِم کَرَن گۄڈٕ یہِ چیک کہِ یہِ کیٛاہ دٔلیٖل۔ دوٚیُم، یِم وٕچھَن یہِ کہِ یہِ کَمہِ پلیٹ فارم پٮ۪ٹھ چھُ مےٚ نِش یِوان، یہِ کَمہِ ذٔریعہٕ پٮ۪ٹھ چھُ یِوان، یہِ چھا کرٛیڈِبٕل کِنہٕ نہٕ۔ تہٕ اگرے ڈاکٹر صٲبَس چھُ اکھ ذِمہٕ، أمِس چھِ اکھ کرٛیڈِبِلٹی اکھ، یِمَن چھِ ماشاء اللہ اکھ عزت اکھ، یا تابش صٲبَس یِمَن چھُ اکھ عزت اکھ، یِم ییٚلہِ کانٛہہ چیٖز فاروٲرڈ کَرَن، یِہٕنٛز پٔرسنیلٹی چھِ واریاہ مضبوٗط تہٕ یِم زَن یِہِنٛدۍ اکثر لُکھ یِم زَن یِمَن وٕچھان چھِ، فالو کَران چھِ، تِم دَپَن، چوٗنٛکہِ یِمو ڈاکٹر جاوید صٲبَن فالو یہِ، اَتھ ہسا چھِ یہِ ہسا آسہِ صحیح۔ آتھنٹِسِٹی۔ بِلکُل۔ لہذا چھُ اَسہِ یِم اَتھ بارَس منٛز چھُ اَسہِ یِتھ کٔنۍ تۄہہِ پانَے فرمووُ کہِ یہِ چھُ اعتبارٕچ کَتھ۔ نبی کریم صلی اللہ علیہ وسلم ہُنٛد چھُ اکھ حدیث مبارک، "کفیٰ بالمرء کذبا ان یحدث بکل ما سمع"۔ اِنسان سُنٛد اَپزیور آسنہٕ خٲطرٕ چھُ یُتُے کٲفی، سُہ آسہِ کانٛہہ کَتھ بوزان تہٕ بس لُکن منٛز آسہِ ژھٕنان پھٲلٲوِتھ۔ اللہ تعالیٰ بچٲیِن۔ گوٚو لہذا غور چھُ کَرُن، اَسہِ چھُنہٕ ہنٛگہٕ منٛگہٕ چھَنہٕ یورٕچ اورٕچ کَتھ یور ترٛاوٕنۍ کینٛہہ۔ تیٚلہِ چھِ أسۍ یِوان اَپزیارٮ۪ن سۭتۍ۔ تہٕ لعنت اللہ علی الکاذبین، قرآن مجید چھُ لعنت کران تِمن لُکن، یعنی یِم چھِ اللہ تعالیٰ سٕنٛدِ رحمت نِش دوٗر، یِم زَن اَپزیٲرۍ آسَن۔ گوٚو یُس سُنی سُنایی کَتھ أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ واتناوِ، یہِ تہِ چھُ اَپزیور تہٕ أمِس پٮ۪ٹھ چھُ اَپزیُک حُکُم لگان۔ تہٕ یہِ چھُنہٕ صرف اسلام چہِ نظرِ منٛزٕے یوت کہِ دُنیاہُک یُس تہِ کانٛہہ مذہب چھُ، تِمن منٛز چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ یِوان ماننہٕ، سُہ چھُ اَپُز وَنُن۔ تہٕ اَمہِ سۭتۍ ہیٚکہِ عالمی لیولہِ پٮ۪ٹھ تہِ ہیٚکہِ، مطلب، جنگ چھُ آسان مُلکن دۄن درمیان چلان، ییٚتہِ زَن اَسہِ مُختٔلِف واقعات وٕچھ پٔتمہِ پھِرِ۔ پَتہٕ آیہِ واریاہ فیک نِوٕز آیہِ پھٲلاونہٕ۔ واریاہَن جایَن واریاہ علاقہٕ چھِ، مطلب، بارڈر ایریازَن پٮ۪ٹھ چھِ لُکھ روزان، تِمَن منٛز تِمَن بِچارَن گوٚو پینِک، بِلکُل۔ اَڑٮ۪ن گوٚو بُزرگَن، بَچَن، اَڑٮ۪ن ہیوٚتُن ہارٹ اَٹیک گژھُن۔ ہاں، بُزرگ گٔے سٮ۪ٹھاہ پریشان، بَچہِ گٔے بَڑٕ پریشان۔ کیٛازِ؟ کُنہِ جایہِ پرٛون کانٛہہ ویٖڈیو، أتھۍ جنگی حالاتن منٛز پرٛون کانٛہہ ویٖڈیو کانٛہہ اوس، اَتھ منٛز اوس کانٛہہ جہازٕ پٮ۪وان ؤسۍ، تُلُکھ یِہوٚے، کوٚرُکھ پوسٹ، کوٚرُکھ آن لاین۔ حالانکہِ اَسہِ نِش چھِنہٕ تِم ذرایع، أسۍ کَرو چیک، یہِ چھا پٔزۍ پٲٹھۍ ییٚمی جنگُک یہِ کم سے کم اَسہِ چھُ یہِ واتان حق کہِ أسۍ کَرو نہٕ یہِ فاروٲرڈ مزید کینٛہہ، أسۍ کَرو کم أسۍ کَرو نہٕ یہِ فاروٲرڈ کینٛہہ۔ اَسہِ چھُ واریاہ ذِمہٕ دار روزُن۔ تہٕ یِتھ کٔنۍ تۄہہِ فرمووُ کہِ یہِ چھُ شیکسپیر تہِ وَنان، "Speak less than you knowest"۔ یوٗتاہ ژےٚ پتہ چھے، تَمہِ کھۄتہٕ گژھِ کَتھ حالانکہِ کمٕے کَرٕنۍ۔ ییٚلہِ اِنسان نِش کانٛہہ خبر چھےٚ واتان، اِنسان پننہِ لیولہِ پٮ۪ٹھ، تٔمِس چھُ یُتُے باسان، مےٚ ہسا وٲژ خبر، مےٚ پکنٲو برونٛہہ، مگر ییٖژاہ بٔڑ چینج چھِ آسان بَنہِ، ییٚمہِ سۭتۍ سٲری اِفیکٹ چھِ آسان گٔمٕتۍ۔ یہِ چھُ پتہٕ نامُمکِن آسان پتہٕ یہِ یُس زَن یہِ تحقیٖقُک موضوع چھُ، یہِ چھُ واریاہ زیادٕ وسیع، تہٕ اَتھ پٮ۪ٹھ کَرو مزیٖد کَتھ، امتیاز صٲب، مگر اَسہِ پیٚیہِ اَکہِ وقفہٕ موٗجوٗب رُکُن۔ ناظرین، ایک وقفے کے لیے رکتے ہیں اور وقفے کے اس پار اسی موضوع یعنی تحقیق کے حوالے سے بات چیت کا سلسلہ جاری رہے گا۔ آپ دیکھتے رہیے programme good morning J and کے۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو آپ کے سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ UR Jewelers Mega Gold Festival is live. Latest hallmark gold jewelry, trendy, elegant, classy, सब कुछ एकदम फ्रेश कलेक्शन में। और सबसे खास बात, huge price drops and festival discounts like never before. पर याद रखें, ये एग्जीबिशन कम सेल सिर्फ 21 दिसंबर तक रहेगी। UR Jewelers, Saraf Kadal, the pride of Shahr Khas, जहां सोना भी असली और डील भी असली। जी, एक बार फिर से इस्तकबाल है आपका गुड मॉर्निंग J&K में। तशरीफ़ फरमा है हमारे साथ मुसन्निफ और रिसर्च स्कॉलर मीर इम्तियाज़ आफरीन साहब। امتیاز صٲب، تُہۍ بحیثیت اکھ مُصنف، بحیثیت اکھ ریسرچ سکالر، تۄہہِ پٮ۪ٹھ تہِ چھُ یہِ مرحلہٕ گُزران، سُہ یہِ کہِ ییٚلہِ تُہۍ بحیثیت اکھ ریسرچ سکالر یا اکھ مُصنف کُنہِ أکِس نٔوِس موضوعس مُتعلق لیکھُن چھُو یژھان یا ریسرچ چھُو یژھان کرُن، کیٛاہ سٹیج چھُ آسان؟ یہِ چھُنہٕ خٲلی تۄہہِ خٲطرٕ کینٛہہ، ہر کانٛہہ ریسرچ سکالر یا ہر کانٛہہ مُصنف کمہِ مرحلہٕ تھرٛوٗ چھُ گُزران تہٕ تحقیٖق کِتھ پٲٹھۍ چھِ شروٗع گژھان أکِس ریسرچ سکالرس خٲطرٕ؟ وٕچھِو، ییٚلہِ ریسرچُک یُس موضوع آسان چھُ، مطلب، ریسرچ گوٚو نوٚو کانٛہہ چیٖز بدِ کڑُن۔ گوٚو ییٚلہِ کانٛہہ نوٚو کانٛہہ چیٖز بدِ کڑُن آسہِ، گۄڈٕ چھُ اَسہِ وٕچھُن کہِ پرٛون پتھ کُن کیٛاہ چھُ گوٚمُت۔ ہاں، یہِ چھُ ساروی کھۄتہٕ اِمپاٹنٹ۔ گۄڈٕنیُک چیٖز۔ گۄڈٕ چھِ أسۍ کران موضوعُک انتخاب، یعنی مےٚ کتھ موضوعس پٮ۪ٹھ چھُ ریسرچ کرُن، مےٚ کتھ موضوعس پٮ۪ٹھ چھُ تحقیٖق کرُن۔ تمہِ پتہٕ چھِ أسۍ وٕچھان کہِ یُس یہِ موضوع چھُ، اتھ پٮ۪ٹھ وٕنیُک تام کوٗتاہ چھُ آمُت لیکھنہٕ، کۭژاہ چھِ اتھ پٮ۪ٹھ کٲم گٔمٕژ۔ برونٛہہ پکنہٕ برونٛہہ چھُ گۄڈٕنیتھ وٕچھُن پتہٕ کیٛاہ چھُ۔ کمو رایٹرو چھُ اتھ پٮ۪ٹھ لیوٗکھمُت، کم کم چھِ آتھینٹِک کِتابہٕ یِم زن اتھ پٮ۪ٹھ چھےٚ موٗجوٗد اسہِ نِش۔ پتہٕ ییٚلہِ أسۍ تِمو مٔنٛزۍ گُزران چھِ، پتہٕ چھِ أسۍ وٕچھان کہِ پتہٕ وٕچھو أسۍ پنُن اکھ تھیٖسِس چھِ أسۍ پتہٕ قٲیِم کران۔ أسۍ چھِ پتہٕ یِہنٛزی روشنی منٛز، یُس زن یِہنٛدۍ یِم فیکٹس چھِ، یِہنٛزی روشنی منٛز چھِ أسۍ پتہٕ اکھ تیُتھ کانٛہہ چیٖز، تیُتھ کانٛہہ اکھ ہایپوتھیسس اکھ قٲیِم کران، تیُتھ اکھ نظریہِ قٲیِم کران، یُس زن اَسہِ باسان چھُ، یُس زن نوٚو چھُ۔ مگر امِچ بُنیاد چھِ آسان پرٛٲنِسٕے پٮ۪ٹھ، تِکیازِ نالیج چھُ، یہِ چھُ سٹیپ باے سٹیپ برونٛہہ پکان۔ بِلکُل۔ یِتھ کٔنۍ اگرے سوکریٹیزن کانٛہہ کتھ ؤنۍ، پتہٕ پکنٲو پلیٹون، پلیٹوس پتہٕ اوس تِہُنٛد سٹوٗڈنٹ ایرسٹوٹل، یہِ پوٚک یِتھے کٔنۍ، پوٚک یہِ ہیوٚر ہیوٚر کھوٚت یہِ علمُک یہِ ہیر چھُ یِتھے کٔنۍ ہیوٚر کھسان۔ تہٕ تحقیٖقس منٛز چھُ پتہٕ ساروی کھۄتہٕ اہم چیٖز آسان کہِ یۄس تہِ کانٛہہ أسۍ کتھ لیکھو، یہِ گژھِ آسٕنۍ، اتھ گژھن ریفرنسز آسنہِ۔ یہِ گژھِ نہٕ ہوٲیی کتھ آسٕنۍ، بہٕ کرٕ کانٛہہ راے قٲیِم کُنہِ چیٖزس مُتعلق۔ اتھ گژھِ کانٛہہ بُنیاد کانٛہہ آسٕنۍ، یا گژھِ مواد، لٹریچر گژھِ امہِ حوالہٕ آسُن، ہسٹاریکل ریکارڈ گژھِ امہِ حسابہٕ آسُن، تہٕ اکھ گژھِ سُہ چیٖز آسُن۔ دوٚیِم چیٖز چھُ اَسہِ پتہٕ یہِ تہِ آسان وٕچھُن کہِ یِم زن وٕنکیٚنٕچ میتھڈالجی چھِ ریسرچٕچ، یہِ چھا اتھ پٮ۪ٹھ چھا یہِ پوٗرٕ وُتران کِنہٕ نہٕ، اتھ تکرِ پٮ۪ٹھ چھا یہِ پوٗرٕ وُتران کِنہٕ نہٕ۔ ترٛیٚیِم چیٖز یُس زن پتہٕ أسۍ وٕچھان چھِ کہِ وٕنکیٚنس کیٛاہ چھِ امِچ ریلیونس۔ تِکیٛازِ ریسرچ چھِ أسۍ تیٚلی کران، تیٚلی چھِ أسۍ نوٚو کانٛہہ چیٖز کہِ اَسہِ چھُ باسان کہِ امہِ کتھِ ہٕنٛز چھِ وٕنکیٚن واریاہ زیادٕ ضروٗرت۔ بِلکُل۔ تیٚلی چھِ أسۍ اتھ منٛز برونٛہہ کُنتھ۔ ریلیونس گژھِ آسٕنۍ۔ ریلیونس گژھِ ضروٗری آسٕنۍ۔ مثلاً بہٕ دِمہٕ تۄہہِ مثال حضرت شاہ ہمدان میٖر سید علی ہمدانی رحمۃ اللہ علیہ۔ یِمن مُتعلق چھُ واریاہ تحقیٖق آمُت کرنہٕ۔ کینٛہہ محققیٖن ونان یِمو ہسا اوٚن اکی پھِرِ تشریٖف یور کٔشیٖرِ منٛز۔ اکثر یِم زن مورخیٖن چھِ تِم چھِ لیکھان ہسا ترٛیٚیہِ پھِرِ ہسا آے۔ ڈیٹسن منٛز اتھ منٛز چھِ واریاہ زیادٕ ڈِفرنسز۔ یِہٕنٛزٕ ڈِٹیل یِم زن چھِ، یِمو کیٛاہ کوٚر پتہٕ، کِتھ کٔنۍ کیٛاہ کوٚر، اتھ مُتعلق تہِ چھِ واریاہ ڈِٹیلٕز چھِ پتہٕ۔ پتہٕ مٲنۍ تو، پتہٕ چھُ آسان یِتھ کٔنۍ سُہ اکھ بٹرفلاے، اکھ سُہ تِتلی آسان چھِ، پنہٕ پونٛپُر آسان چھُ، یِتھ کٔنۍ سُہ مُختٔلِف پوشو پٮ۪ٹھ چھُ بوٚمبُر چھُ سُہ ویوٗر تُلان، اکھ اکھ رژھا، اکھ اکھ رژھا تُلان پرٛٮ۪تھ کُنہِ منٛزٕ۔ پتہٕ چھُ اکھ خوٗبصوٗرت اکھ دِوان، اکھ نوٚو اکھ ڈِزاین، اکھ نوٚو اکھ کانٛہہ کریشن اکھ پٲدٕ کران۔ یِہوٚے چھِ آسان أکِس محقق سٕنٛز کٲم۔ مےٚ باسان، سا یہِ اتھ موضوعس پٮ۪ٹھ، یۄس زن تۄہہِ کِتاب لیٖچھمٕژ چھِ، تُہنٛز تحقیٖق یۄس زن چھِ ذٲتی تحقیٖق، Apostle of Islam in Kashmir, Shah Hamdan Mir Syed Ali ہمدانی، یہِ چھِ تُہنٛز، بہٕ کرٕ گُزٲرِش پننِس کیمرا پرسنس کہِ تِم، بِلکُل یہِ کیٛاہ چھُ یہِ اَسہِ۔ Bustle of Islam in Kashmir۔ یُس زَن بلکہِ اَتٮ۪تھ تہِ چھِ یہِ اَکھ کَتھ یِوان امتیاز صٲب، سُہ یہِ کہِ ییٚلہِ أسۍ اِنسان کُنہِ چیٖزٕچ تحقیٖق چھُ کران، یُس زَن پاسٹَس منٛز آسہِ، یُس زَن ماضیَس منٛز آسہِ گوٚمُت، تہٕ تَتٮ۪تھ تہِ چھِ اَکھ کَتھ یہِ یِوان کہِ زٕ چیٖز چھِ، وۄنۍ کَتھ چیٖزَس ٲس اہمیت تہٕ کَتھ چیٖزَس ٲس نہٕ۔ کُنہِ وِزِ چھُ اِنسان اگر کُنہِ مُتعلِق تحقیٖق کَرِ تہِ نہٕ، تَمہِ سۭتۍ ہیٚکہِ نہٕ تیوٗتاہ سُہ اثر وٲتِتھ کینٛہہ۔ مگر کُنہِ حِساب ییٚلہِ اِنسان اَمہِ چیٖزٕچ تحقیٖق آسہِ کران، ییٚلہِ یِتھۍ ہِسٹورِکَل فِگرَن ہٕنٛز تحقیٖق آسہِ کرُن، تہٕ اَتھ یہِ کَتھ برٛونٛہہ پَکناوُن، اَتھ منٛز کوٗتاہ خیال چھُ آسان تھاوُن؟ وٕچھِو، اَتھ منٛز چھُ گۄڈٕنیتھٕے خیال یہِ کہِ یُس زَن آز ٲسۍ أسۍ کَتھٕے کران کہِ آتھینٹِسِٹی، یۄس تہِ کانٛہہ کَتھ کَرو أسۍ، سۄ گٔژھ جیٚنوِن آسٕنۍ۔ نمبر 2، ییٚلہِ أسۍ کانٛہہ چیٖز برٛونٛہہ کَنہِ بیان کَرو، بِلکُل۔ اَسہِ گژھِ یہِ ذہنَس منٛز گۄڈَے آسُن کہِ اَمِکۍ اثرات کیٛاہ ہیٚکَن برٛونٛہہ کُنَتھ ٲسِتھ۔ أسۍ گژھو نہٕ تِژھ کانٛہہ کَتھ، گژھو أسۍ کوٗشِش کَرٕنۍ، اگر أسۍ تِژھ کانٛہہ کَتھ برٛونٛہہ کَنہِ ترٛاوو، ییٚمہِ سۭتۍ سماجَس منٛز کُنہِ قٕسمُک انتشار پٲدٕ گژھِ۔ اَسہِ پَزِ ہَتہِ پھِرِ گۄڈٕ پَنُن پان کنسلٹ کَرُن، پَنُن پان بار بار سونٛچُن کہِ نہ، سوٗنٛچِتھ سَمجِتھ اَتھ پٮ۪ٹھ پوٗرٕ تحقیٖق کَرُن، تاکہِ بٕتھِ گوٚژھ نہٕ اَمہِ سۭتۍ کانٛہہ غلط نوشن گٔژھ نہٕ کانٛہہ قٲیِم گژھٕنۍ۔ ییٚلہِ أسۍ وٕچھان چھِ پَنُن کٔشیٖر، ییٚلہِ أسۍ وٕچھان چھِ، اَسہِ چھُ اَکھ رِچ پاسٹ اَکھ، مطلب تِم تِم ہستی چھِ یور آمژٕ تہِ، تِم تِم ہستی چھِ ییٚتہِ درٛامژٕ تہِ۔ مطلب اگر أسۍ یِم چھِ سٲنۍ روٗٹس، سٲنۍ کلچرل روٗٹس، سٲنۍ سوشل روٗٹس، أسۍ زانوکھ پنٕنۍ اسلاف۔ کلہن غنی تہٕ صرفی، سٲراب کٔرۍ ییٚمہِ آبن، سُے آب سانہِ باپتھ زہرِ حلال آسہِ ہا۔ آزاد صٲب فرماوان کہِ ییٚتہِ چھُ صرفی تہِ درٛامُت، ییٚتہِ چھُ کلہن تہِ درٛامُت، ییٚتہِ چھُ غنی کشمیٖری تہِ درٛامُت۔ دپان أمی چھُ سٲراب کٔرمٕژ یہِ کٔشیٖر۔ گوٚو، ییٚلہِ أسۍ ریسرچ کران چھِ، ییٚلہِ أسۍ ہسٹاریکل ریسرچ کرو، أسۍ کرو زاننٕچ کوٗشِش پنٕنۍ یِم اسلاف، یِمو کم کارنامہٕ کٔرۍ۔ تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَسہِ تہِ میلہِ اکھ نوٚو اکھ جوش جذبہٕ۔ اکھ گژھو أسۍ لِنک ٹُوٲرڈس اَسہِ پنٕنۍ یۄس اَسہِ آیڈینٹی چھِ، روٗٹسن سۭتۍ۔ دوٚیِم، أسۍ گژھو نہٕ احساسِ کمتری ہُنٛد شِکار کینٛہہ۔ أسۍ کرو کانٛہہ، مطلب، ویسٹس منٛز وٕچھو أسۍ کانٛہہ کانسیپٹ تہٕ أسۍ دورو أتھۍ پتہٕ پتہٕ۔ تَمہِ نِش تہِ کرو استفادٕ۔ أسۍ تھاوو نہٕ، اِنسان سُنٛد ذہن چھُنہٕ بنٛد تھاوُن کینٛہہ۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ، سُہ رَٹو، اَصٕل چیٖز آسہِ، اس کو لے لیجیے۔ مگر تَتھ سۭتۍ سۭتۍ پَنٕنۍ یۄس اَسہِ ٹریڈِشن چھِ، یۄس اَسہِ رِچ ٹریڈِشن چھِ، اَسہِ پَزِ، we should go back to it۔ أسۍ گژھو اَتھ، أسۍ کرو یہِ زاننٕچ کوٗشِش۔ تہٕ یہِ زَن مےٚ عرض کوٚر کہِ کوٗشِش کرو یۄس تہِ کانٛہہ کَتھ، یہِ گٔژھ وِتھ ریفرنسز آسٕنۍ۔ تہٕ بیٚیہِ گٔژھ یہِ آسٕنۍ تَمہِ آیہِ، گٔژھ اَتھ آسٕنۍ پریزنٹیشن کہِ اَتھ گٔژھ یوٗنیورسیلٹی آسٕنۍ۔ مطلب، یہِ گٔژھ کَتھ گٔژھ نہٕ یہِ آسٕنۍ کُنہِ لۄکٹِس کوٗنَس منٛز ترٛاوو یہِ کَتھ أتی یوت چَلہِ یہِ، بلکہِ گژھِ اَتھ تِژھ ویلِڈِٹی اَتھ آسٕنۍ کہِ یہِ گژھِ اکراس آل نیشنز، یہِ گژھو أسۍ ورلڈ لیولہِ پٮ۪ٹھ گژھو۔ بلکہِ أسۍ یی چھِنہ وَنان امتیاز صٲب کہِ أسۍ کَتھ مُتعلِق چھِ تحقیٖق کَران، تہٕ ییٚلہِ أسۍ دیٖنِ اِسلامٕچ تاریٖخ، ییٚلہِ أسۍ تاریٖخ اِسلام چھِ وٕچھان، تَتھ منٛز چھِ مےٚ باسان، مطلب، میٛانہِ پرسپیکٹِو حِساب کہِ ساروی کھۄتہٕ بٔڑ ریسرچ سکالر تحقیٖق یِم زَن کٔرمٕژ چھِ، سۄ چھِ کٔرمٕژ سانیو محدثیٖنو۔ بِلکُل، بِلکُل۔ یِتھ پٲٹھۍ کہِ کُس حدیٖث چھُ ٹھیٖک، کُس حدیٖث پَکناوو برٛونٛہہ، بلکہِ یہِ تہِ چھُ یِوان وَننہٕ کہِ تِم ہسا یُتھُے حدیٖث ٲسۍ کلیکٹ کران، پتہٕ ٲسۍ وٕچھان تِم اَمِچ ریفرنس کُس چھُ، سۄ کٔمۍ چھےٚ ؤنمٕژ، سۄ کَتھ، سُہ تٔمِس اِنسان سُنٛد، تٔمِس شخص سُنٛد نیچر کیُتھ اوس۔ امام ابن سیرین صٲب چھِ بٔڑۍ محدث، یِم چھِ فرماوان کہِ الاسناد من الدین، ییٚلہِ ہسا تُہۍ دیٖن بیان کٔرِو، حدیٖث بیان، گۄڈٕ وٕچھِو سند، ذٔریعہٕ۔ اتھ پٮ۪ٹھ چھُ اکھ بوٚڑ اکھ علمی بنیومُت اسماء الرجال۔ بِلکُل۔ جرح و تعدیل۔ یہِ چھُ سُہ علم یتھ منٛز زن سند وٕچھِو سا گۄڈٕ، یہِ کٔمِس ذٔریعہٕ تام چھُ تۄہہِ تام واتان۔ کیٛازِ کہِ ییٚمۍ سٕنٛز کتھ تُہۍ واتناوان چھِو۔ Full analysis. تِکیٛازِ یپٲرۍ چھُ نبی علیہ السلام فرمومُت کہِ اَمیُک مفہوٗم چھُ کہِ یُس زن اسہِ سۭتۍ تِژھ کانٛہہ کتھ تھایہِ لٲگِتھ، یۄس نہٕ اسہِ فرمٲومٕژ آسہِ، سُہ بنٲیِن سا پنُن ٹھِکانہٕ نارِ جہنمس منٛز۔ یہِ اوس یِمن محدثیٖنن نظرِ تل کہِ سند وٕچھِو سا گۄڈٕ۔ تہٕ پتہٕ فرمووُکھ کہِ الاسناد من الدین، یہِ ہسا دیٖن ہسا، دیٖنُک حصہٕ چھُ سند۔ سند کہِ ذٔریعہٕ وٕچھِو، یہِ کَمہِ سندِ تل چھُ تۄہہِ تام واتان۔ اگرے اتھ ویٖک چین چھِ، ویٖک سند چھِ، کمزور سند چھِ، اس کو چھوڑ دو۔ بِلکُل۔ تہٕ دوٚیِم چیٖز، پتہٕ گوٚو بیٚیہِ کمن نِش چھُو تُہۍ دیٖن ہیٚچھان، یہ بھی سیکھیے۔ تِہُنٛد نیچر کیُتھ اوس؟ تِہُنٛد نیچر کیُتھ چھُ، تِہُنٛد کیریکٹر کیُتھ چھُ۔ مطلب، محدثیٖن ٲسۍ یہِ تام وٕچھان، تِم ٲسۍ وٕچھان کانٛہہ نفر چھُ نیکوکار، یہِ چھُ عبادت کران، یہِ چھُ تہجد گُزار، مگر گۄڈٕ ٲسۍ وٕچھان یاداشت کیُتھ چھُس۔ کُنہِ ساتہٕ ہیٚکہِ کانٛہہ نفر واریاہ نیک ٲسِتھ، واریاہ رُت ٲسِتھ، مگر یاداشت آسٮ۪س نہٕ اصل کینٛہہ۔ یِم ٲسۍ لیکھان پننٮ۪ن جرح و تعدیلس منٛز، یِم ٲسۍ لیکھان، یہِ ہسا چھُ واریاہ نیک نفر، مگر حدیث کِس بارس منٛز ہٮ۪کو نہٕ أسۍ أمِس پٮ۪ٹھ رِلاے کٔرِتھ، تِکیٛازِ أمِس چھِ ویٖک میموری، یہِ چھُ وٕنکیٚن بُزرگی منٛز، أمِس چھُنہٕ وٕنکیٚن یاداشت ٹھیٖک کینٛہہ۔ گوٚو، یِتھٮ۪ن لۄکٹٮ۪ن چیٖزن أسۍ چھِ عام طور نِوان کٲنٛسہِ ہٕنٛز کتھ بوٗز تہٕ بس پتہٕ چھِ أسۍ برٛونٛہہ کُن۔ اتھ چھُ بُنیٲدی حدیث، قرآنِ مجیدس منٛز اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا۔ اگر تۄہہِ نِش کانٛہہ تیُتھ کانٛہہ نفرا خبر انہِ، کانٛہہ نِوٕز انہِ، یُس زن فاسق آسہِ پانہٕ، پانہٕ آسہِ نہٕ سُہ ٹھیٖک، یہِ آسہِ گڑبڑ یہِ نفر، یہِ آسہِ نہٕ ریلایبل سورس آسہِ نہٕ یہِ کِہیٖنۍ۔ فتبینوا، اتھ ٲسۍزیو خوٗب تحقیٖق کران۔ تِکیٛازِ اگر نہٕ تُہۍ خوٗب تحقیٖق کٔرِو، تُہۍ ہیٚکِو کُنہِ قومس امہِ کہِ ذٔریعہٕ بوٚڑ بارٕ کانٛہہ نۄقصان واتنٲوِتھ۔ یِتھ کٔنۍ تۄہہِ مُختٔلِف مثال دِژوٕ تہٕ اور اس چیز سے ہمیں ہمیشہ بچنا چاہیے کہ بلا تحقیق ہم چیزوں کو جب سنتے ہیں، اس کے بعد بلا تحقیق ان کو آگے نہیں پہنچائیں۔ ایک وقفے کے لیے ہم رکتے ہیں، بلکہ ہمارا ایک شو آنے والا ہے، ککری شو، اس حوالے سے ایک پرومو آیا چاہتا ہے، اس پرومو کو دیکھیے اور اس کے بعد جو ہمارے پاس کم و بیش 9-10 منٹ بچیں گے پروگرام میں، تو ہمارے آج کے جو مہمان ہیں میر امتیاز آفرین صاحب، ان کے ساتھ سلسلہ کلام جاری رہے گا۔ آپ دیکھتے رہیے programme good morning J and کے۔ ہر سنیچر 27 دسمبر سے یہ آپ دیکھ پائیں گے یہ کوکری شو، جس میں ماسٹر شیف رخسار سعید یا شیف یاسین اور ہمارے اپنے جو میاں وصاف جیلانی ہے، وہ اس پروگرام کے ساتھ وابستہ ہیں۔ ہمارے ساتھ آج پروگرام میں تشریف فرما ہے میر امتیاز آفرین صاحب۔ ہم تحقیق کے حوالے سے بات کر رہے ہیں۔ انٹرنیٹُک بوٗم چھُ وٕنکیٚنَس زبردست، یُس زَن اکھ مصنوعی دُنیا اَسہِ برونٛٹھ کَنہِ آو باسَس۔ اَتھ منٛز چھِ اَسہِ دوستی ہُنٛد اَتھٕ بڑاوان لُکھ، تَتھ چھِ وَنان أسۍ فرینڈ رِکویسٹ۔ بِلکُل۔ تہٕ أسۍ چھِ کران کلِک۔ منٛزٕ چھُ تۄہہِ اکثر و بیشتر وٕچھمُت کہِ أسۍ چھِ کران کٲم، پتہٕ چھُ ننان کہِ یہِ ہسا اوس فیک پروفایل۔ بِلکُل۔ پتہٕ سا اوس کیٛاہ تام، پتہٕ سا اوس کیٛاہ تام۔ میانہِ ناوٕ چھِ گژھان میسیج میانٮ۪ن سارنٕے فیس بُک کنٹیکٹن کہِ مےٚ ہسا چھِ کیٛاہ تام پریشٲنی۔ یا پونٛسہٕ چھِم ضوٚرَتھ۔ مےٚ ہسا چھِ پونٛسہٕ ضروٗرت، میٲنِس اکاونٹس منٛز ترٛٲیتو پونٛسہٕ۔ أسۍ چھِ پینِک گژھان تہٕ کران کٲم، اَمے وِزِ، اگرے نفرن ساسن گٔے یہِ میسیج، 10 ترٛٲیتن، گوٚو تِمن 10 گوٚو نۄقصان اَمہِ سۭتۍ۔ تو یہ جو ٹرینڈ ہے سوشل میڈیا انفلوئنس پہ آ کر کے، اس کا ایک اور پہلو ہے، وہ میں اس کے بعد اس کا ذکر کریں گے ہم۔ تہٕ گۄڈٕ ؤنۍ تو تُہۍ یِمن چیٖزن مُتعلق، یِم فرینڈ رِکویسٹ سوزنہِ، فرینڈ رِکویسٹ یِنہِ، آز یہِ تہِ آمُت وٕچھنہٕ کہِ لٔڑکہٕ چھُ سوزان فرینڈ رِکویسٹ، چھِ آسان اصلی کوٗر، کوٗر چھِ سوزان فرینڈ رِکویسٹ، چھِ آسان اصلی لڑکہٕ۔ تو وہ جو ایک مصنوعی دنیا میں ہم آ گئے ہیں، یہاں پر سوشل میڈیا کے ان گروپس پہ یا ان فرینڈشپ ریکویسٹس پہ ہمارا کیا رویہ ہونا چاہیے؟ یہ بھی اس دور کا ایک بہت بڑا المیہ ہے کہ میرے جو فرینڈ لسٹ میں 5000 سے زائد دوست ہیں، لیکن حقیقی طور سے دیکھیں تو بس ایک دو کا ہی سراغ ملتا ہے۔ جن سے آپ، یِمن أسۍ مِلان چھِ۔ یِمن زَن أسۍ دۄہے دۄہے یِمن سۭتۍ سمکھان، یِم پٔزۍ پٲٹھۍ دوست چھِ۔ مطلب، دوست چھِ واریاہ زیادٕ۔ ہُم چھِ فرینڈز۔ تِم چھِ ساسن منٛز۔ تِم چھِ فرینڈز خٲلی۔ تہٕ تِم چھِ بٔلۍ باے نیم چھِ تِم فرینڈ۔ یِتھ کٔنۍ زَن تۄہہِ ووٚنوُ کہِ یُس زَن، مطلب، تحقیٖق کَرُن چھُ بَڑٕ ضروٗری، خاص کر یۄس سٲنۍ نٔو جنریشن چھِ۔ مطلب، اَسہِ چھُ توتہِ تھوڑا بہت ہیوٚچھمُت، دٔچھِنۍ کھووٕرۍ تھوڑا میچورٹی چھِ، مگر یُس سٲنۍ ٹیٖن ایجر چھِ، یِم سٲنۍ لۄکٕٹۍ بچہِ چھِ، مطلب، تِم ییٚلہِ سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھان چھِ، یہِ چھُ اکھ بوٚڑ اکھ پلیٹ فارم اکھ، تِم چھِنہٕ یِم چیٖز چھِنہٕ تِم سمجھِتھ ہٮ۪کان۔ تہٕ سون فرض چھُنہ سون۔ بِلکُل، سایبر سیکورٹی ہٕنٛدۍ یِم پروگرام آز سکوٗلن منٛز تہِ گژھان، مطلب، سٲنِس سکوٗلس منٛز تہِ گٔے اَتھ پٮ۪ٹھ کینٛہہ پروگرام۔ تہٕ بچہِ چھِ اَسہِ ایویر کرٕنۍ کہِ فرینڈ رِکویسٹ گۄڈٕ چھَنہٕ سوزنی تٔمِس کٲنٛسہِ نفرس یُس نہٕ أسۍ زانونٕے۔ أمِس سۭتۍ کیٛاہ رٲبطہٕ آسہِ تھاوُن؟ یا یِتھَے کٔنۍ کٲنٛسہِ سوٗز فرینڈ رِکویسٹ، یہِ تہِ چھُ سونٛچُن کہِ أمۍ کیٛازِ سوٗز، أمِس کیٛاہ غرض چھُ اَتھ پتہٕ۔ بِلکُل۔ مےٚ چھُ یاد، پٔتمہِ پھِرِ اوس اَسہِ اکھ پروگرام اکھ سکوٗلسٕے منٛز، اکھ ایکسپٲرٹ اکھ اوس آن لاین چلان، تِم ٲسۍ جوٚمہِ پٮ۪ٹھ اَسہِ دِوان اکھ ٹریننگ اکھ۔ تِمو ووٚن پتہٕ بچن، دوٚپُن، اگرے بہٕ تہِ، تۄہہِ وٕچھوٕ میٲنۍ پکچر تہِ، اگرے بہٕ تہِ تۄہہِ کُنہِ ساتہٕ سوزو فرینڈ رِکویسٹ، آپ ایکسیپٹ مت کیجیے۔ کیٛازِ؟ تُہۍ کوٗتاہ چھِو مےٚ زانان؟ آپ کتنا مجھے جانتے ہیں؟ تۄہہِ کوٗتاہ چھُو پتہ کہِ بہٕ چھُسا اصل انسان، بہٕ چھُسا خراب انسان، بہٕ ہٮ۪کو تۄہہِ نۄقصان تہِ واتنٲیِتھ۔ تہٕ خاص کر ییٚلہِ أسۍ کٲنٛسہِ فیک کانٛہہ I D کانٛہہ ٲس، اَتہِ پٮ۪ٹھ آیہِ اَسہِ کانٛہہ فرینڈ رِکویسٹ، ییٚلہِ أسۍ أمِس سۭتۍ کران چھِ چیٹنگ تہِ کران، یہِ چھَنہٕ اَسہِ پَیی، یہِ چھا میل، یہِ چھا فیمیل، یہِ چھا ییٚتہِ کُے، یہِ چھا لوکل، سماج دُشمن ہیٚکہِ ٲسِتھ، قوم دُشمن ہیٚکہِ ٲسِتھ، کُنہِ ساتہٕ یہِ ہیٚکہِ سماج دُشمن ٲسِتھ، یہِ ہیٚکہِ قوم دُشمن ٲسِتھ، یہِ ہیٚکہِ کُنہِ ساتہٕ اِنسانَس تَتھ دلدلَس منٛز وٲلِتھ، ییٚمہِ منٛز پَتہٕ نیرُن اِنسان سٕنٛدِ خٲطرٕ واریاہ مُشکِل آسہِ۔ تہٕ لہذا چھُ اَسہِ گۄڈٕ پانہٕ تہِ اَتھ پٮ۪ٹھ واریاہ ہُشار روزنٕچ ضروٗرت، خاص کر یۄس زَن سٲنۍ نوجوان پُے چھِ، چوٗنٛکہِ تِم چھِ زیادٕ اَتھ سۭتۍ جُڑِتھ۔ تہٕ تِمن تہِ چھُ اکھ، مےٚ باسان، وٕنکیٚن کِس دورس منٛز یوٗتاہ اَسہِ ڈِسپلنڈ روزنٕچ ضروٗرت چھِ، شاید پرٛانہِ زمانہٕ کھۄتہٕ چھُ وٕنکیٚن زیادٕ ڈِسپلن روزنٕچ۔ یہِ کوٚروٕ تۄہہِ، امتیاز صٲب، ذِکِر، اَتھ منٛز چھِ زیادٕ تر ولنریبل گرُپ یُس زَن چھُ، سُہ چھُ نونِحال سٲنۍ یِم ٹیٖن ایجٲرٕس۔ وۄنۍ چھِ اَسہِ بیٛاکھ گرُپ، تِم گٔے سٲنۍ old age people, middle aged. تِمن چھِ یِوان فون۔ بہٕ ہسا چھُس ہسا یہِ پاور ڈپارٹمنٹ پٮ۪ٹھ، اگر نہٕ ژٕ جلدی شامن تام ہسا ژھیٚنی کنیکشن۔ بہٕ ہسا چھُس فلٲنۍ بینک پٮ۪ٹھٕ، اگر ہسا تُہۍ یہِ کٔرِو نہٕ کِہیٖنۍ، چون اکاؤنٹ ہسا گژھِ بنٛد۔ تۄہہِ چھُ کیس گوٚمُت کانٛہہ۔ یا ڈِجِٹل اریسٹ۔ ان سب چیزوں کا توڑ کرنے کے لیے، کیازِ کہِ اتھ منٛز اسہِ کوٚر وُنی کہِ اسہِ چھُ تھوڑا بہت شعور آمُت شاید یتھ ایجہِ منٛز، تہٕ مگر یِم زن شُرۍ چھِ، ٹیٖن ایجٲرٕس، تِمن چھُنہٕ۔ مگر یتھ قٕصس منٛز چھِ زیادٕ پھسان یِم زن مِڈل ایجڈ چھِ یا اولڈ ایجڈ چھِ، تِمے چھِ پھسان زیادٕ۔ کیونکہ سائبر کرائم رپورٹس میں کروڑوں روپیہ، ہم یہاں جموں کشمیر کی اگر ہم بات کریں، کروڑوں روپیہ لوگ گنواتے ہیں اسی چنگل میں کہ بہٕ ہسا چھُس فلٲنۍ جایہِ، بہٕ ہسا چھُس پُلیٖس پٮ۪ٹھ، بہٕ ہسا چھُس بینک پٮ۪ٹھ، بہٕ ہسا چھُس پاور ڈپارٹمنٹ پٮ۪ٹھ، بہٕ چھُس فلٲنۍ جایہِ، یا بہٕ چھُس فلٲنۍ موبایل کمپنی پٮ۪ٹھ، تہٕ تۄہہِ ہسا گژھِ بنٛد۔ اَتٮ۪تھ کوٗتاہ ہسا یہِ چھُ اَسہِ تحقیٖق؟ اَتٮ۪تھ تہِ چھُ یِہوٚے کی وٲڈ تحقیٖق۔ گۄڈٕ چھُ گوٚو اَتھ پٮ۪ٹھ تحقیٖق کَرُن۔ نمبر 2، مطلب، انٹرنیٹُک چھُ دُنیا، اگرے أسۍ گژھو یوٗٹیوٗبسٕے پٮ۪ٹھ گژھو، سایبر سیکورٹی پٮ۪ٹھ چھِ تَتہِ تہِ بَڑٕ بہتریٖن کینٛہہ ویٖڈیو، یِمو منٛز، مطلب، ایجوکیشنل ویٖڈیوز تہِ چھِ واریاہ۔ مطلب، مےٚ باسان، اَسہِ پَزَن گۄڈٕ اِتھِکٕس ہیٚچھِنۍ، گۄڈٕ پَزِ اَسہِ، اگر أسۍ ڈِجٹل فارمیٹَس پٮ۪ٹھ چھِ، گۄڈٕ پَزَن اَسہِ سایبر ہائیجین، بِلکُل، سایبر ہائیجین، بِلکُل۔ مطلب، گۄڈٕ ہیٚچھِنۍ، گۄڈٕ اَمِچ آداب۔ تہٕ مُختٔلِف ایکسپٲرٹس چھِ یِم زَن آن لاین، یِم زَن فری تِہِنٛدۍ ویٖڈیوز چھِ ایویلیبل، اَسہِ پَزِ پانَس منٛز ایویرنیس پٲدٕ کَرٕنۍ۔ مےٚ باسان، اَتھ چھُ علاج ایویرنیسٕے۔ یوٗتاہ زیادٕ أسۍ ایویئر آسو، کُنہِ ساتہٕ چھُ کانٛہہ وَنان، ہے، بہٕ ہسا چھُس بینک پٮ۪ٹھ، مگر یا کانٛہہ چھُ کُنہِ ساتہٕ OTP تہِ منٛگان۔ ییٚلہِ اَسہِ پَتہ آسہِ نہ اَتھ پَتہٕ کَنۍ کَم کَم سکیم چھِ گژھان وٕنکیٚنَس، أسۍ روزو تَمہِ سۭتۍ ہُشار۔ تہٕ مےٚ باسان، اَسہِ پَزِ اَتھ منٛز یِم زَن بَچَن پٮ۪ٹھ فوکس کَرُن، تہٕ تۄہہِ پیوٚوُ بَڑٕ زوٚن کہِ یِم زَن سٲنۍ بُزرگ آسان، یِم چھِنہٕ تیٖتیٛاہ ٹیک سیوی تہِ آسان کِہیٖنۍ، بِلکُل صحیح۔ یِمَن چھُنہٕ تیوٗتاہ اَمِچ علمیت تہِ آسان کِہیٖنۍ۔ یِمَن چھُ ہر کانٛہہ چیٖز باسان پوٚزُے۔ یِمَن چھُ باسان پرٛٮ۪تھ کانٛہہ چیٖز باسان پوٚزُے، تِکیٛازِ بیٚیہِ ٲسۍ یِم خاص کر تَتھ أکِس دُنیاہَس منٛز زیادٕ زِندگی گُزٲرمٕژ، تَتھ أکِس دورَس منٛز، یُس پَزرُکُے زیادٕ پَہَم اوس۔ آز کل چھُ وۄنۍ زیادٕ پَہَم یہِ فیک نِوٕز وغیرہ۔ تہٕ مےٚ باسان، اَتھ پٮ۪ٹھ چھُ مین چیٖز یِہوٚے ایویرنیس۔ مطلب، ییٚتٮ۪تھ چھُ اَسہِ دوٗر درشن چھُ، یہِ تہِ چھُ پَنٕنۍ کٲم کران، گژھان چھِ مُختٔلِف پروگرام، ریڈیوَس پٮ۪ٹھ چھِ گژھان۔ یِتھَے کٔنۍ مےٚ باسان، ڈِجِٹل فارمیٹَن پٮ۪ٹھ تہِ، سوشل میٖڈیاہَس پٮ۪ٹھ تہِ، مےٚ باسان، اَتھ پٮ۪ٹھ اگر ایویرنیس پروگرامز گژھن، سکوٗلَن منٛز تہِ گژھن، پرٛٮ۪تھ جایہِ، مےٚ باسان، ایویرنیسٕے چھُ یُس زَن اَمہِ چیٖزُک حل چھُ۔ یوٗتاہ زیادٕ أسۍ جاگرُک بَنو، یوٗتاہ زیادٕ أسۍ نالیجبل بَنو، مےٚ باسان، اَسہِ ہیٚکہِ نہٕ پَتہٕ کانٛہہ شِکار بَنٲیِتھ۔ مۄختصرن کرٕ بہٕ اکھ، اَسہِ چھُ مِنٹ ڈۄڈ مِنٹ وۄنۍ پروگرامس منٛز ٹوٹل۔ مۄختصرن کرٕ بہٕ اکھ ٲخری عرض اکھ۔ سُہ گوٚو یہِ کہِ رِشتن ہٕنٛدِس اعتبارس منٛز ییٚمہِ ساتہٕ أسۍ رِشتہٕ جوڑان چھِ، پتہٕ چھُ ننان رٮ۪تہٕ پتہٕ، دۄیہِ ریٚتۍ پتہٕ، ترٛیٚیہِ ریٚتۍ پتہٕ، ہے، یہِ ہسا اوس غلط نفر، یا اَسہِ حظ پھسے اَتہِ۔ یہِ نہ حظ اوس اتھ، پتہٕ چھُ گژھان ژھٮ۪ن، خۄدا رٔچھِن، یِم زن سماجس منٛز طلاقٕکۍ معاملات، باقٕے چیٖز چھِ گژھان۔ ییٚمہِ ساتہٕ تۄہہِ رِشتہٕ جوڑنُک آسہِ نا مسلہٕ، تَمہِ وِزِ کوٗتاہ تحقیٖق؟ پتہٕ چھُ اگر کانٛہہ کران چھُ تحقیٖق، أمِس وَنان، ہے، یہِ حظ چھُ وۄنۍ زیادٕ وۄنۍ کشان، یہِ حظ چھُ زیادٕ۔ اَمہِ وِزِ کوٗتاہ ضروٗری چھُ یہِ؟ أکِس مِنٹس منٛز ؤنِو تُہۍ یہِ۔ مۄختصرن وَنہٕ بہٕ یُتُے کہِ تحقیٖق کَرُن چھُ پرٛٮ۪تھ کُنہِ جایہِ حدٕ کھۄتہٕ زیادٕ ضروٗری۔ مگر وۄنۍ اگر أسۍ تحقیٖق کوٚر، پتہٕ آسہِ یہِ رِشتہٕ جوڑ، مگر یہِ چھُ تیُتھ چیٖز چھُنہٕ یُس زَن أسۍ اَنڈَن ہٮ۪کو کٔرِتھ۔ تَمہِ پتہٕ چھُ اَسہِ اکھ أکۍ سُنٛد سَمجھُن۔ اَسہِ چھُ بدظنی چھَنہٕ اکھ أکِس مُتعلِق تھاوٕنۍ کینٛہہ۔ اکھ أکِس مُتعلِق چھُ پازِٹِو سونٛچ تھاوُن۔ ییٚتہِ چھُ امام ابن القیم رحمتہ اللہ علیہ، بہٕ کَرٕ یِہِنٛزِ کَتھِ پٮ۪ٹھ وَنہٕ بہٕ کہِ تِم چھِ فرمان، دَپان، اگرے بہٕ وٕچھِ کٲنٛسہِ نفرَس، أمِس چھُ ریشہِ منٛزٕ شراب وَسان، مےٚ ہیٚکہِ ذہن ؤنِتھ کہِ نہ، ییٚمۍ ہسا چھُ شراب چوٚمُت۔ بہٕ دَپہٕ، نہ، یہِ چھُ اصل انسان، أمِس آسہِ کٲنٛسہِ بٕتھِس لگومُت۔ گوٚو زوٚن تھاوُن، حُسنِ ظن تھاوو بیٚیِس مُتعلِق، بیٚیہِ کرو اکھ أکِس نزدیٖک یِنٕچ کوٗشِش، اکھ أکِس سمجھنٕچ کوٗشِش، تہٕ بیٚیہِ ییٚلہِ أسۍ بات سے بات نکلے گی، ایک دوسرے کو سمجھیں گے، پازِٹِو روزو انشاءاللہ۔ تہٕ بیٚیہِ خاص کر پننہِ زندگی ہٕنٛز بُنیاد تھاوو تقواہس پٮ۪ٹھ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ہمیشہِ تھٲیِو ذہنس منٛز کہِ مےٚ چھُ پنُن خۄداے وٕچھان۔ بیٚیہِ ییٚلہِ تہِ کتھ کٔرِو، سٹریٹ ٹاک، سیٚز کتھ کٔرِو، یتھ منٛز نہٕ دۄگنیار آسہِ نہٕ، یتھ منٛز نہٕ منافقت آسہِ نہٕ کِہیٖنۍ۔ ہمیشہِ روٗزِو سیوٚد، ییٚلہِ تُہۍ مُخلص ٲسِو، ییٚلہِ تُہۍ سِنسِیَر ٲسِو، اگر دوٗرٮ۪ر تہِ آسہِ، دوٗرٮ۪ر گژھِ دوٗر، تُہۍ گٔژھِو قریٖب۔ سٮ۪ٹھاہ، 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 سٮ۪ٹھاہ رُت، میٖر امتیاز آفریٖن صٲب پروگرامس منٛز آے، اوٚنوٕ تۄہہِ تشریٖف۔ تہٕ یِم رٕژٕ کتھٕ واژٕ اَسہِ تامَتھ تہِ، ناظریٖنن تامَتھ تہِ، تہٕ اَسہِ چھِ وۄمید کہِ وننہٕ بوزنہٕ کھۄتہٕ دِیِن اللہ تعالیٰ اَسہِ سارنٕے عمل کرنُک توفیٖق۔ تہٕ یِم چھِ پٔزی رٕتۍ کلام، یِمن پٮ۪ٹھ عمل پیرا سپدِتھ أسۍ پنُن پان، پنُن سماج، پنُن قوم ہٮ۪کو رُت بنٲیِتھ، بہتر بنٲیِتھ۔ تُہُنٛد کرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ پروگرامس منٛز تشریٖف آورٕ خٲطرٕ۔ تہٕ ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ 8 بجہِ پٮ۪ٹھ 9 بجن تام اَسہِ سۭتۍ پرٛٮ۪تھ دۄہ آسان چھِو تُہۍ۔ آز تہِ روٗدوٕ، آز ٲسۍ بہٕ تہٕ تابش، پگاہ آسن سٲنۍ بیٚیہِ زٕ دوس یِم زن یہِ پروگرام ہٮ۪تھ پیش سپدن، تہٕ تَمہِ وِزِ آسہِ اَسہِ بیٛاکھ اکھ پوٚژھ، تٔمِس سۭتۍ تہِ کرو کتھ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ السلام علیکم۔ خیبر سیمنٹ، دل سے بناؤ۔